محمد جانہِ جانان از یِیَم نا، محمد جانہِ جانان از یِیَم نا، وَنس بہٕ حال سٲری از یِیَم نا، محمد جانہِ جانان از یِیَم نا، وَنس بہٕ حال سٲری از یِیَم نا۔ بڑِ بڑِ محمد جانہِ جانان از یِیَم نا، وَن۔ بسم الله الرحمن الرحيم. اللهم صل على سيدنا ومولانا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها. اللهم صل على سيدنا ومولانا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها. اللهم صل على سيدنا ومولانا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها. نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هن لباس لكم وأنتم لباس لهن. وقال الله تعالى في مقام آخر: وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت، احترام، محبتن پرن درودن ہُنٛد نذرانہٕ سٲری بلند آواز: اللهم صل على وعلى آل سيدنا محمد وأصحاب سيدنا. اللهم سيدنا محمد وعلى آل وأصحاب سيدنا محمد. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله وعلى آلك وأصحابك يا نورا من نور الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه. بعد از خدا بزرگ دوئی، قصۂ مختصر۔ محمد جانہِ جانان از یِیَم نا، محمد جانہِ جانان از یِیَم نا، وَنس بہٕ خیرات حلم دٲرِتھ برتل منگس خیرات، تٔمِس چھم علم دٲری از یمنا، تٔمِس چھم علم دٲری۔ بڑِ بڑِ محمد جانہِ جانان۔ آہا ونس بہٕ حال سٲری۔ سُہ دوٗریُم گوٚو مُشکِل، بہٕ وَنَے کَس۔ سُہ دوٗریُم گوٚو مُشکِل، بہٕ وَنَے کَس۔ تَوَے چھَم نالہٕ زٲری از یمنا، تَوَے چھَم نالہٕ زٲری از یمنا۔ محمد جانہِ جانان۔ بڑِ بڑِ ونس بہٕ حال سٲری۔ دوٚپُس بہٕ ژھاران رٲتۍ راتس سُہ وُچھن کر۔ بہٕ ژھاران رٲتۍ راتس سُہ وُچھن کر۔ مےٚ ژلہِ ہیم بے قرٲری۔ سۄ چھُنہٕ کھیوٚمتُے مےٚ باسان کینٛہہ، محبتن ؤنِو سُہ بڑِ۔ مےٚ ژلہِ ہیم بے قرٲری۔ محمد جانہِ جانان۔ ولا ونس بہٕ حال سٲری۔ ووٚنُم وَس ژےٚ ما میونُے ووٚنتھس۔ ووٚنُم وَس ژےٚ ما میونُے ووٚنتھس۔ تٔمِس کیٛاہ ملال دٲری۔ آہا، تٔمِس کیٛاہ ملال دٲری۔ محمد جانہِ جانان۔ ونس بہٕ حال سٲری۔ ژٕ وَن تس مُفلِسا گوٚمُت پریشان۔ ژٕ وَن تس مُفلِسا گوٚمُت پریشان۔ مےٚ چھَم نا قرض دٲری۔ بڑِ بڑِ مےٚ چھَم نا قرض دٲری۔ ولا محمد۔ آہا ونس بہٕ حال سٲری۔ یِیَم کر دٲدۍ لد سیٖنہ بہٕ ہاوس۔ یِیَم کر دٲدۍ لد سیٖنہ بہٕ ہاوس۔ مےٚ بلہِ ہیم بے مٲری۔ آگ میانیا مےٚ بلہِ ہیم بے مٲری۔ مگر محمد بڑِ بڑِ ونس بہٕ حال سٲری۔ دپُس سُہ کُس در دِل کریم مےٚ پردٕ عٲبن، سُہ کُس در دِل کریم مےٚ پردٕ عٲبن، مےٚ چھم نا شرم سٲری۔ بڑِ بڑِ مےٚ چھم نا شرم سٲری۔ ولا محمد جانِ جانان، مگر ونس بہٕ حال سٲری۔ صبح پھوٚل نوٗر سپُد دِل شاد میون۔ صبح پھوٚل نوٗر سپُد دِل شاد میون۔ مےٚ زونُم یار یپٲری۔ آہا، مےٚ زونُم یار یپٲری۔ مگر محمد جانِ جانان، ونس بہٕ حال سٲری۔ یِیَم سالس ونس بہٕ حال سٲری۔ یِیَم سالس ونس بہٕ۔ یُس یُس پراران تہٕ ییٚمِس اُمید سُہ ونٮ۪س بڑِ، یِیَم سالس ونس بہٕ۔ کیازِ کرس مہمان دٲری؟ ون سُہ بڑِ لولہٕ والیا کرس مہمان دٲری۔ محمد جانِ جانان، ونس بہٕ حال سٲری۔ دپُس انیم نا یار ہٮ۪تھ از پان تشریف۔ انیم نا یار ہٮ۪تھ از پان تشریف۔ بہٕ کرہس پیالہٕ بردٲری از یِیَم۔ بہٕ کرہس پیالہٕ بردٲری۔ مگر ونس بہٕ حال سٲری۔ دِلس کر پٲدٕ شوق گژھٕ ہا مدیٖنس۔ دِلس کر پٲدٕ شوق گژھٕ ہا مدیٖنس۔ وٕچھکھ رحمت ژۄپٲری۔ وٕچھکھ رحمت ژۄپٲری۔ تیٚلہِ وَنُس بَڑِ محمد جان۔ وَنس بہٕ حال سٲری۔ تھٲوِن زِندٕ کورِ چھَس اُمتٕچ ماے۔ تھٲوِن زِندٕ کورِ چھَس اُمتٕچ ماے۔ آہا کرم پردٕ دٲری از یمنا، کرم از پردٕ دٲری۔ وَنس بہٕ حال سٲری۔ چھُ رجبس پیٖرِ کٲمِل قادر محی الدین۔ چھُ رجبس پیٖرِ کٲمِل قادر محی الدین۔ کران پان دستگیری۔ بڑِ پہن محبتن کرم پان دستگیری۔ مگر محمد جان جانان، آہا وَنس بہٕ حال سٲری۔ کرس مہمان دٲری۔ کیازِ مےٚ چھم نا شرمسٲری۔ آگاہ مےٚ ژلہِ ہیم بے قرٲری۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، یا اللہ، واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض، يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. اللهم أحينا على الإسلام، یا اللہ، وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين. آمين بجاه النبي الأمين، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز و محترم، قابل صدر۔ بہرحال، مےٚ چھُ موضوع یِمو اورَے دیُتمُت، حقوق والدین و حقوق زوجین۔ اوے موٗجوٗب کٔرۍ مےٚ دۄنوٕنی موضوعن ہٕنٛزِ متعلق زٕ آیت مبارکہ تلاوت خطبہ مسنونس اندر۔ تہٕ امی موضوع کہِ حوالہٕ کرٕ بہٕ کینٛہہ گوش گُزٲرِشات تُہنٛدِس خدمتس اندر۔ تِکیازِ کثرتِ نوجوانان وٕچھِتھ تہٕ کثرتِ لۄکٕٹہِ عمرِ ہٕنٛدۍ انسان یتھ مجلسہِ منٛز وٕچھِتھ، مےٚ باسان بہتر تہٕ افضل چھِ یِمن دۄن موضوعن ہٕنٛز تُہنٛدِس خدمتس اندر پیش رفتگی تہٕ تُہنٛدٮ۪ن کنن ہٕنٛدٮ۪ن سماعت کٮ۪ن حوالن کرٕنۍ، تِکیازِ از چھِ یِمن دۄنوٕنی موضوعن ہٕنٛز واریاہ ضروٗرت۔ ییٚتہِ اکھ انسان چھُ غلط طریٖقہ کارس، غلط کامٮ۪ن منٛز مبتلا سپدیومُت۔ بہٕ اوسُس شاید ٲدۍ صُبحٲے بوزان، دپان سینسس چھُ 3.5 کرور رۄپیہِ چھِ أکِس دۄہس لگان صرف کٔشیٖرِ اندر ڈرگس چنسٕے یوت۔ 3.5 کرور رۄپیہِ چھِ لگان صرف ڈرگس چنسٕے یوت۔ حتیٰ کہِ تِم چھِ ڈاکٹرٕے، یہِ کتھ بوٗز مےٚ یِتھ پٲٹھۍ تہِ دپان، اتھ منٛز چھِ 2.5 کرورن رۄپین صرف سگریٹٕے یوت استعمال گژھان۔ تہٕ بہرحال، ییٚتہِ أکِس اِنسانَس پننہِ پونٛسُک، پننہِ مالٕچ قدر آسہِ ہا، تَتہِ آسہِ ہا نہٕ ییٖژ نۄقصان دہ چیٖز اِنسان استعمال کٔرِتھ اکھ پنُن زُو تہِ گالان، بیٚیہِ سماجس پٮ۪ٹھ تہِ یُتھ بُرٕ اثر تراوان۔ اوے موٗجوٗب زون مےٚ مُنٲسِب، صُبح پٮ۪ٹھ بوٗز تۄہہِ عظمتِ رسول تہِ، جشنِ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم تہِ، تِکیازِ دۄن ترٛٮ۪ن خطیٖبن ہُنٛد اوسُس بہٕ پانہٕ تہِ بوزان۔ اوٕ موٗجوٗب گوٚو مےٚ دِلس تہِ مسرت کہِ میانہِ خٲطرٕ آو یہِ موضوع ژارنہٕ تہٕ چُننہٕ امی موضوع کہِ حوالہٕ، تِکیازِ یِمن دۄنوٕنی منٛز چھِ، بہٕ کرٕ وۄنۍ، دۄنوَے چھِ أسۍ ونان امہِ حالہٕ گُم کرٕنۍ، اکھ کتھا ہُہ، اکھ کتھا یہِ، تاکہِ میانٮ۪ن یِمن جوانن ترِ مٲلِس ماجہِ ہٕنٛز عظمت تہِ سمجھ تہٕ سۭتۍ یِیہِ حقوٗقِ زوجین، تِکیازِ ییٚلہِ یہِ بالغ گژھِ یا یُس بالغ گٔژھِتھ تٔمۍ نکاح کوٚرمُت آسہِ، تٔمِس ترِ حقوٗقِ زوجین تہِ سمجھ۔ اصل چھِ حقس زٕ قٕسم۔ کٔژ؟ بڑِ پہن ؤنِوا۔ مےٚ چھُ گۄڈٕنِکہِ لٹہِ آز باسان بُگامِکۍ شۄنٛگِتھ، کِنہٕ تُہۍ چھِوٕے نہٕ ییٚتِکۍ؟ مےٚ ما چھِ وۄنۍ پاے کُس کُس چھُ ییٚتیُک، کُس کُس چھُنہٕ کینٛہہ۔ نتہٕ ٲسِو تُہۍ ہمیشہ کتھ کران۔ کیٛاہ پتہ، کیٛاہ وجہ چھُ، تۄہہِ چھو ییٖژاہ ملال دٲری رٔٹمٕژ، ہاں؟ حقن چھِ، بڑِ ؤنِو۔ اکھ گٔے حقوق اللہ، اللہ تعالیٰ سٕنٛدۍ حق، بیٛاکھ گٔے حقوق العباد، خۄداے سٕنٛدٮ۪ن بنٛدن ہٕنٛدۍ حق۔ یُکنُے چھوا؟ بہٕ بوزناوو پتہٕ کتھا کتھا سارنٕے۔ اکھ خۄداے سٕنٛدۍ حق، بیٚیہِ خۄداے سٕنٛدٮ۪ن بنٛدن ہٕنٛدۍ حق۔ یِمن دۄنوٕنی حقوٗقن منٛز چھِ رۄب سٕنٛدۍ حق الگ، بنٛدن ہٕنٛدۍ حق، اِنسانن ہٕنٛدۍ حق الگ۔ اگر بہٕ وۄنۍ رۄب سٕنٛدۍ حق مےٚ موضوع آسہِ ہا، بہٕ کرٕ ہا تٔمی حوالہٕ تُہنٛدِس خدمتس اندر گُزٲرِش۔ مےٚ یِمن حقوٗقن ہٕنٛز ذِمہٕ دٲری تھاونہٕ چھِ آمٕژ، تِم چھِ رۄب سٕنٛدٮ۪ن بنٛدن ہٕنٛدی حقوٗق۔ تتھ منٛز پتہٕ مول موج ٲسِن، تِمن حقن اندر۔ خۄداے سٕنٛدۍ بنٛدن ہٕنٛدۍ حق گٔے یِمے۔ تتھ منٛز ہمسایہِ ٲسِن، تتھ منٛز بوے یا بیٚنہِ ہٕنٛدۍ حقوٗق ٲسِن، تتھ منٛز پننہِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق ٲسِن، تتھ منٛز پننٮ۪ن اولادن ہٕنٛدۍ حقوٗق ٲسِن، یا اگر برونٛہہ پہمتھ پکو، تتھ منٛز رشتہٕ دارن ہٕنٛدۍ حقوٗق ٲسِن، تتھ پٮ۪ٹھ ہمسایو علاوٕ دوستو رفیقن ہٕنٛدۍ حقوق ٲسِن، یا ونہٕ بہٕ ییٚمہِ نوعیت تتھ منٛز انسانن ہٕنٛدۍ حقوق آسن، یِمن سارنٕے چھِ ونان حقوق العباد۔ کیٛاہ؟ بڑِ ؤنِو۔ اللہ تعالیٰ سٕنٛدۍ حق بۄن ترٲوِتھ چھِ یہِ حقوق العباد انسانس اندر بیٛاکھ اکھ کٲم دُنیاہس منٛز کرٕنۍ۔ یعنی یہِ نہٕ انسان آسہِ دپان نماز، روزٕ، زکوٰۃ تہٕ حج کٔرِتھ چھِ میٲنۍ زندگی مکمل، مےٚ چھُ باسان تٔمِس ہیوٗ کم عقل چھُنہٕ تیٚلہِ دُنیاہس اندر کٕہٕنۍ۔ کیازِ؟ اللہ تعالیٰ ہن چھِ پننٮ۪ن حقن سۭتۍ سۭتۍ حقوق العبادن ہٕنٛز تہِ تعلیٖم دِژمٕژ، احکامات بیان کٔرمٕتۍ۔ اسہِ پزِ حقوق خداین سۭتۍ سۭتۍ حقوق العبادس تہِ نظر۔ بڑِ پہن ؤنِو۔ یِتھ پٲٹھۍ حض میٲنۍ آغن فرمو، المسلم من سلم المسلمون من لسانه و یده۔ دوٚپُن، مسلمان چھُ سُے، یِہنٛدِ اتھٕ تہٕ زیٚوِ سۭتۍ بیٛاکھ مسلمان محفوظ سلامت روزِ۔ تُہۍ چھِوا یُکنُے؟ کتھا کتھا کٔرِوا کِنہٕ نہ؟ تیٚلہِ کر بہٕ تہِ ژھۄپہٕ، بہٕ تہِ وٕچھو تۄہہِ، تُہۍ وٕچھِو مےٚ۔ مسلمان چھُ سُے، یِہنٛدِ اتھٕ تہٕ زیٚوِ ہٕنٛدِ شرٕ سۭتۍ بیٛاکھ مسلمان، یعنی أمِس گژھِ نہٕ نہ زبانہِ ہُنٛد شر آسُن تہٕ نہ اتھُک شر آسُن۔ اہنٛدِ اتھٕ تہٕ اہنٛدِ زبٲنۍ سۭتۍ گژھِ بیٛاکھ روزُن سلامت، محفوظ۔ تیٚلہِ سا دِیِو تُہۍ 2 مِنٹن نظر، کیٛاہ تُہنٛدیو زٮ۪وو یا تُہنٛدیو اتھو سۭتۍ چھا بیٛاکھ محفوظ کِنہٕ بیٚیِس چھُ تکلیف واتان؟ تُہۍ چھِو حض ییٚتہِ؟ زیٚوِ ہٕنٛدِ اتھٕ سۭتۍ یُس نہٕ تکلیف بیٚیِس انسانس واتنایہِ۔ اصلی مسلمان دیُت قرار سُے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تو میانیو بزرگو، میانیو لۄکٹیو لۄکٹیو لۄکٹہِ جگر جوانو، اسہِ پٮ۪ٹھ چھِ یہِ عٲید ذمہٕ دٲری سپدان۔ تِکیازِ امر بالمعروفٕے یوت گژھِ نہٕ انسان کرُن کینٛہہ۔ اسہِ چھِ بیٛاکھ اکھ کٲم رۄبن ترٲومٕژ عطا، و نہی عن المنکر۔ اسہِ گژھِ منکر یعنی بُرٲیی رُکاونُک اکھ طریٖقہ کار تہِ وجوٗدس منٛز آسُن۔ وٕچھ حض، اگر بہٕ ونہٕ کٲنٛسہِ بے نمٲزِس، "ژٕ کیٛازِ چھُکھ نہٕ نمازِ یِوان؟" سُہ کرِ لڑٲے مےٚ سۭتۍ؟ بڑِ ؤنِو، یہِ چھُ سہل۔ امر بالمعروف نہ چھُنہٕ سخی، یہ کوئی بھی کر سکتا ہے، مگر و نہی عن المنکر چھُ واریاہ بوٚڑ سخت چیٖز۔ یہِ چھُ اَسہِ ضروٗری پانس منٛز اَنُن۔ ہمیں شرابی کو کہنا ہے، "شراب چھوڑ۔" یہ نہیں کہ شرابی کو میں کہوں، "تو مسجد کیوں نہیں آتا ہے؟" شرابی بھی کبھی کہہ سکتا ہے، "کوئی بات نہیں، میں آؤں گا۔" تِکیٛازِ یہِ چھُنہٕ تٔمِس ذاتس اٹیک کینٛہہ۔ نماز پرٕنۍ، رٕژٕ کامہِ کرنہِ، یہ اس کے ذات کا اٹیک نہیں۔ ییٚلہِ تُہۍ تٔمِس ؤنِو، "اے، شراب ژھُن سا ترٛٲوِتھ، اَمہِ خٲطرٕ اگر اَسہِ پیٚیہِ کینٛہہ کرُن چانہِ خٲطرٕ، أسۍ ہسا چھِ کرنہٕ خٲطرٕ تیار"، تو یہِ ذاتی مسئلہ بن جائے گا۔ اتھ پٮ۪ٹھ ہیٚکہِ سُہ اورٕ لڑٲے تہِ کٔرِتھ، اتھ پٮ۪ٹھ ہیٚکہِ سُہ اورٕ بُرٕ بل تہِ ؤنِتھ۔ اوے موٗجوٗب چھُنہٕ اَسہِ صرف امر بالمعروفٕے یوت کرُن کینٛہہ۔ اَسہِ چھِ اکھ اہم کٲم، تۄہہِ تہِ، مےٚ تہِ، ہر کٲنٛسہِ، تِکیٛازِ آغن فرمو، "کلکم راع و کل راع مسئول عن رعیتہ"۔ تۄہہِ منٛز چھُ ہر کانٛہہ پۄہل، ہر کٲنٛسہِ پۄہلِس یی پننِس ماتحتن متعلق پرٛژھ گٲر۔ گٔے وۄنۍ بیٚیہِ ژھۄپہٕ۔ البتہ یتھ موضوعس پٮ۪ٹھ گژھِ ژھۄپہٕ۔ ہُمن پٮ۪ٹھ ہیٚکِو تُہۍ سبحان اللہ، سبحان اللہ ؤنِتھ، یہِ چھُنہٕ سبحان اللہُک موضوع۔ تِکیٛازِ ییٚلہِ پننِس ذاتس پٮ۪ٹھ انسانس کانٛہہ کتھ یِوان چھِ، أمِس چھُ ژھۄپہِ ضروٗری گژھان۔ اوے روٗزِو تُہۍ بیدار سٲری۔ عرض کرٕ بہٕ، امر بالمعروف چھُ سہل، مگر و نہی عن المنکر چھُ واریاہ سخت انسان سٕنٛدِ خٲطرٕ۔ اوے کرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے، اسہِ پزِ یِمن اعمالن سۭتۍ سۭتۍ، یِمن اعمالن سۭتۍ سۭتۍ یِمن حقوٗقن تہِ ضروٗری دھیان۔ تو میانیو عزیز بزرگو، میانیو نوجوان دوستو، اسہِ چھُ حقوٗق واریاہ، تِمن منٛز چھِ ساروی کھۄتہٕ سرفہرست اسہِ حق، تِم گٔے مٲلِس ماجہِ ہٕنٛدۍ حق۔ تِم گٔے مٲلِس ماجہِ ہٕنٛدۍ حق۔ گویا مٲلِس ماجہِ ہٕنٛدۍ حق چھِنہٕ انسانس کم کینٛہہ، اللہ گواہ، جس کا ثبوت میرے اللہ نے قرآن میں بیان کیا اور جس کے بارے میں احکامات میرے نبی نے صادر کیے۔ گویا اسہِ پزِ پننِس مٲلِس ماجہِ ہٕنٛدِس حقس ضروٗری دھیان تھٲوِتھ پنٕنۍ زندگی گُزارٕنۍ۔ یتھ میٲنۍ آغن فرمو، تُہۍ چھِوا یُکنُے سٲری؟ یتھ میٲنۍ نبیَن فرمو صلی اللہ علیہ وسلمن، فرمون، حقوٗق چھِ دُنیاہس منٛز واریاہ، مگر تِمو تمام حقو منٛز چھُ سرفہرست سرس حقوٗق والدین۔ اگر انسان خبر کۭژاہ تہِ خدمت کرِ مٲلِس ماجہِ، یُکنُے چھوا؟ اگر انسان خبر کۭژاہ تہِ خدمت کرِ مٲلِس ماجہِ، نہ ہیٚکہِ یہِ مٲلۍ سُنٛد حق ادا کٔرِتھ، نہ ہیٚکہِ یہِ، بڑِ پہن ؤنِوا، نہ ہیٚکہِ یہِ مٲلۍ سُنٛد، بڑِ بڑِ، حق ادا کٔرِتھ، نہ ہیٚکہِ ماجہِ ہُنٛد حق ادا کٔرِتھ، چاہے یہ کتنی ہی عبادت دنیا میں کیوں نہ کرے۔ اوے چھُ ووٚنمُت رۄبن، رب ارحمہما۔ یہِ ہن گژھِ توتہِ زبٲنی یاد آسٕنۍ، اگر کٲنٛسہِ چھُ تہٕ سُہ وۄنۍ بَرِ، رب ارحمہما کما ربیانی۔ اے رۄبا، یِتھ پٲٹھۍ مےٚ لۄکچارس مٲلۍ ماجہِ رحم کوٚر، تِتھے پٲٹھۍ کر تِمن دۄنوٕنی پٮ۪ٹھ۔ یہِ چھُکھا ژٕ رۄبس منٛگان کِنہٕ پانہٕ چھُکھ رحم کران؟ بڑِ ؤنِو۔ اوے ووٚن رۄبن، دوٚپُن، ژٕ کۭتیاہ تہِ امہِ حالہٕ رٕژر کر، ژٕ کۭتیاہ تہِ نیک اعمال کر، ژٕ کُس چھُکھ، ژٕ ہیٚککھ مٲلِس ماجہِ رحم کٔرِتھ واپس؟ نہ۔ تیٚلہِ کیٛاہ حض کر؟ دوٚپُن، ژٕ ٲسۍ مے خۄدایس ونان، رۄبا، تِمن پٮ۪ٹھ کر وۄنۍ رحم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تِمو مےٚ۔ گویا اللہ تعالیٰ چھُ پانہٕ اسہِ ونان، تُہۍ نسا ہیٚکِو نہٕ مٲلِس ماجہِ ہُنٛد رحم بدلہٕ واپس دِتھ۔ تیٚلہِ کیٛاہ حض کرو أسۍ؟ امی موٗجوٗب چھُ اللہ تعالیٰ بیان فرماوان قرآنِ پاکس منٛز، وبالوالدین۔ یی نہٕ تۄہہِ خۄش تہِ کینٛہہ، تُہۍ ہیٚکِو ژٔلِتھ تہِ، تِکیٛازِ تۄہہِ چھُو عادت بدلس گوٚمُت، ییٚلہِ یہِ کتھ بوزِ، انسانس چھُنہٕ اتھ وار یِوان کینٛہہ۔ فرمووُکھ، وبالوالدین، نہٕ کینٛہہ، احسانا، ہمزہ ہا زیٖرِ اِح، احسانا، مٲلِس ماجہِ سۭتۍ کر سا۔ بڑِ پہن ؤنِو۔ وٕچھ، ییٚلہِ تُہۍ یہِ ؤنِو نا، اَمہِ سۭتۍ گژھِ بیٚیہِ ہن حٲصِل، اللہ گواہ۔ اَمہِ سۭتۍ گژھِ تۄہہِ یاد بیٚیہِ ہن۔ مٲلِس ماجہِ سۭتۍ کر سا رٕتۍ سلوٗک۔ پتہٕ چھُ پانے رۄب فرماوان، اما یبلغن عندک الکبر احدہما او کلاہما۔ دوٚپُن، ییٚلہِ یِم بُزرگی واتن، ییٚلہِ یِم بُزرگی اندر آسن وۄنۍ، کیٛازِ 40 وُہرِس مٲلِس کیٛاہ چھِ نیٚچی سٕنٛز ضروٗرت؟ تُہۍ چھِو حض ییٚتہِ سٲری؟ 40 ؤرشہِ ماجہِ کیٛاہ چھِ نیٚچی سٕنٛز ضروٗرت؟ مگر ییٚلہِ یہِ 60 وُہُر مول گژھِ، کینٛہہ ہیٚکیٛاہ کٔرِتھ؟ بڑِ پہن ؤنِو، أمِس کٕہٕنٛز ضروٗرت چھِ وۄنۍ؟ اولادن ہٕنٛز۔ اوے چھُ رۄب فرماوان، عندک الکبر، کبر مینز بُجر۔ ییٚلہِ بُجرس اندر چون مول موج ہٮ۪نہٕ یی، تیٚلہِ کیٛاہ حض کرکھ؟ فلا تقل لہما if. ہے، یہِ نسا اُف أمِس مٲلِس ماجہِ زانٛہہ کرکھ اولادس ہیٚچھناوان۔ در قرآن ذاتِ ذوالجلال حضرت، بہٕ چھُس ونان تہٕ میون یہِ دِل تہٕ وجدان چھُ ونان، یِژھ نصیحت اولادس چھُ در قرآن رۄب کران، قیامت کِس صُبحس تام کرِ نہٕ یِژھ نصیحت یِمن اولادن کانٛہہ۔ واللہ دپان چھُس، فلا تقل لہما اُف، یہِ نسا مٲلِس ماجہِ وۄنۍ، بڑِ پہن ؤنِو سٲری، اُف کرکھ، یہِ نسا مٲلِس ماجہِ وۄنۍ بڑِ حقہٕ ونکھ کینٛہہ۔ ییٚتہِ نہٕ اُف کرنس آسہِ بات، معٲفی دیٖزیوم، یہِ نہٕ ناراض گٔژھِو، تتہِ آسہِ ہا وہو کرنس، بڑِ پہن ؤنِو، لیٚکہٕ ژارنس۔ اچھا ٹھیٖک، سانیو بچو کٔرۍ حد وۄنۍ پار، أسۍ چھِ مٔنٛزۍ مٔنٛزۍ لاینہِ تہِ وۄتھان۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ أسۍ چھِ مٔنٛزۍ مٔنٛزۍ، وٕچھ ژھۄپہٕ کیٛاہ گٔیوٕ؟ یہِ چھُ سون کار، اتھ کیٛاہ ژھۄپہٕ کرٕنۍ چھِ؟ یہِ چھُ سٲنۍ، یِم چھِ سٲنۍ کرتوٗت۔ أسۍ چھِ مٔنٛزۍ مٔنٛزۍ مٲلِس ماجہِ، نہ میانہِ کَنہِ چھُو باخۄدا جہل کھٔسِتھ کَتہِ چھُو تُہۍ روزان پانَس تام؟ بہٕ کیٛاہ چھُس کران؟ حتیٰ کہِ تۄہہِ آسہِ راتھ راتھ نِوٕز بوٗزمُت، ییٚمۍ مٲلِس کانٛگٕر لٲے، زٕے دۄہ گٔے وٕنۍ، زٕے دۄہ۔ وہ ابھی بھی برزلا میں ہے، اکھ حصہٕ چھُ تٔمِس مٲلِس بیکار۔ یہ ہماری حالت ہے۔ اتہِ چھُ رۄب ونان، فلا تقل لہما اُف۔ بہٕ کرٕ ہا اتھ اُفس کٲشِر پٲٹھۍ، مےٚ باسان تۄہہِ یی سمجھ یہِ۔ اگر انسان مٲلِس یا ماجہِ کرِ دۄن ترٛٮ۪ن رٮ۪تن خدمت، تُرُن تُرنایہِ تہٕ وُشُن وُشنایہِ، صرف خدمتس منٛز 3 رٮ۪تھ دِیہِ برابر، ہاسپٹلس منٛز نِندٕر پنٕنۍ کرِ یہِ امہِ حالہٕ کامٕے۔ پتہٕ ییٚلہِ یہِ گرٕ یہِ نیٚچوٗ یی نا، یہِ مول گرٕ یی نا، چھُٹی أمِس دِنہٕ، پتہٕ اگر اَمی ماجہِ اکی لٹہِ ووٚن، گوٚبرا، ترٛیشہِ گِلاس گژھِ۔ 3 رٮ۪تن ہٕنٛدِس خدمتس منٛز اگر نہٕ ژےٚ وۄنۍ واپس کینٛہہ ووٚنُتھ، یُتُے وَن، جہل کھوٚت، غصہٕ کھوٚت، مگر ژٕ چھُے نہٕ یہِ غصہٕ تہٕ جہل اظہار کران، ہے، بہٕ دِمے نہٕ گژھان پانہٕ، یا روب چھُکھ نہٕ ژٕ کران کینٛہہ، صرف چھُکھ ژٕ جہلٕے یوت أنٛدٕرۍ ژاپان۔ رۄب چھُے دپان، اتھ تہِ چھُے نہٕ اجازت دِوان اللہ تعالیٰ کینٛہہ۔ یعنی یہِ اُف کرنس تہِ چھُے نہٕ ژےٚ اجازت کینٛہہ۔ بہٕ چھُس دپان، ییٚتہِ یُتھ لفظ رۄب استعمال کرِ مٲلِس ماجہِ ہٕنٛدِس بارس اندر، تتہِ کتہِ آسہِ أکِس نوجوانس مٲلِس تھپیر لاینس اجازت؟ تتہِ کتہِ آسہِ أکِس اولادس ماجہِ تھپیر لاینس اجازت؟ تتہِ کتہِ آسہِ مٲلۍ مول موج الگ تراونس اجازت؟ تتہِ کتہِ آسہِ 3 رٮ۪تن ہُنٛد مہراز ونان مٲلِس، مےٚ دِ الگ؟ ییٚتہِ چھِوا سٲری؟ اوے ووٚن مےٚ، رۄبن چھُ پانے ووٚنمُت، "فلا تقل لهما اف"، یہِ نہ سا اُف یِمن زانٛہہ کرکھ۔ یعنی یتھ تُہۍ کٲشِر پٲٹھۍ چھِو ونان ہٕنٛہ کرُن۔ کیٛاہ؟ تُہۍ کیٛاہ چھِو یورٕ اتھ ونان؟ اگر اورٕ کینٛہہ مول موج ونہِ، اکھ مان تہِ نہٕ کِہیٖنۍ، بیٚیہِ کرٕ بہٕ ہٕنٛہ یورٕ واپس۔ اتھ اۭنٛہ کرنس تہِ چھُ رۄب کران، بڑِ ؤنِو، محبتن ؤنِو یو، منع۔ وۄنۍ نہٕ یُتُے یوت کینٛہہ، "ولا تنهرهما"، یہِ نہ روب کرہس زانٛہہ۔ کٔمِس؟ ہتا بڑِ ؤنِوا کِنہٕ نہٕ؟ کھیوٚمُت چھُوا کِنہٕ نہٕ؟ ؤنِو بڑِ سٲری۔ صرف اورٕ وٕچھٲنی یوتھے پٲٹھۍ دۄن أچھن منٛز۔ ٲس تہِ کٔرِو استعمال، یہِ نہٕ نہ کرٮ۪کھ یِمن اُف تہٕ نہ کرِہٮ۪کھ زانٛہہ روب۔ یعنی یِمن نہ سا چھُے روب کرنس تہِ چھےٚ اجازت۔ یہِ کُس نصیحت کران؟ ہتا بڑِ ؤنِو۔ نہ محبتن ؤنِو۔ اوے کرن میون نبی بیان صلی اللہ علیہ وسلم۔ دوٚپُن، مٲلِس چھِ ییٖژ عظمت، آگاہ کۭژاہ؟ بہٕ بوزو جواب بڑِ پتہٕ۔ دوٚپُن، اگر مول موج وتہِ وتہِ آسہِ نا پکان، کُنہِ جایہِ آسہِ دۄنوٕنی مٲلۍ پٔتھرن گژھُن پایدل، نیٚچوِس ووٚنُن، یہِ نا پنُن قدم مٲلِس برونٛہہ آسکھ تراوان۔ بڑِ ؤنِو۔ سبحان اللہ تہِ چھُنہٕ تگان کرُن۔ تُہۍ کیٛاہ چھِو حضرتن ہیٚچھنٲومٕتۍ تیٚلہِ آز تام؟ محبتن ؤنِو سبحان اللہ سٲری بڑِ۔ ثواب زیٖنِو بُزرگ وُزرگ لۄکٕٹۍ ہٮ۪تھ سٲری بڑِ سبحان اللہ۔ دوٚپُن، یہِ نا مٲلِس برونٛہہ قدم آسکھ تراوان، آگاہ بیٚیہِ کیٛاہ چھُم کران؟ دوٚپُن، یہِ نا ناوٕ آسٮ۪س آلو زانٛہہ کران۔ ناوٕ۔ اگر کٲنٛسہِ عبدالرشید مٲلِس چھُ ناو، ژٕ ٲسۍ نہٕ ونان رشیدہ کینٛہہ۔ ناوٕ ٲسۍ نہٕ مٲلِس آلو کران۔ آگاہ بیٚیہِ کیٛاہ چھُم کرُن؟ دوٚپُن، یہِ نا وو کرہس زانٛہہ۔ آگ میون ہیٚچھناوان مشکاتُک حدیث۔ یہِ نا وو کرہس زانٛہہ، بیٚیہِ کیٛاہ چھُم نبی کرُن؟ دوٚپُن، یہِ نہٕ کُنہِ مجلس منٛز پنُن مول بے عزت تہٕ ذلیل آسہِ ہن کران۔ یِم کٔرۍ میانیو بزرگو، میانیو جوانو، مٲلۍ سٕنٛز عظمت بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ واللہ، اوے ووٚن ربن، نہ کٔرزٮ۪س اُف، نہ ؤنزٮ۪س ہُکہٕ یا بڑِ کینٛہہ، نہ کٔرزٮ۪س روب، تیٚلہِ کیٛاہ کر؟ دوٚپُن، تیٚلہِ ہا کٔرزِ پنٕنۍ یِم دستہِ مبارک نٮ۪بر۔ واللہ، مٔنٛزۍ مٔنٛزۍ ٲسۍزٮ۪ن بُزرگی منٛز یہِ مول نالہٕ متہِ رٹان۔ بڑِ ؤنِوا؟ کھیوٚمُت نا چھُو نہٕ کِہیٖنۍ آز تۄہہِ۔ تُہۍ حظ چھُو خبر کتہِ، یا چھُو مےٚ باسان تُہۍ کامہِ ٲسۍ مٕتۍ 1 بجہِ تام۔ تیٚلہِ کیٛاہ چھُو تۄہہِ آز امہِ حالہٕ گوٚمُت؟ کتھا کتھا روٗزوٕ کران، امہِ سۭتۍ یہِ روزِوٕ یاد۔ کایناتُک رۄب ونان، دوٚپُن، تیٚلہِ کھوٗلۍ زِ پنٕنۍ یِم دستہِ مبارک یا بازوٗیے مبارک۔ بُزرگی منٛز ٲسۍزٮ۪ن مٔنٛزۍ مٔنٛزۍ پنُن مول یا موج سیٖنس سۭتۍ رٹان۔ آگاہ کیٛازِ؟ دوٚپُن، آز چھِ یِمن چٲنۍ ضروٗرت۔ ییٚلہِ ژےٚ ٲسٕے یِہٕنٛز، یِمو کٔر پنٕنۍ برابر خدمت، یِمو پولُکھ ژٕ برابر۔ واللہ، خود یہ بھوکے اور پیاسے رہتے تھے۔ نیٚچوِس دِژٕکھ نہٕ زانٛہہ بۄچھِ تہِ لگنہٕ، کورِ دِژٕکھ نہٕ زانٛہہ بۄچھِ تہِ لگنہٕ۔ اوے موٗجوٗب ووٚن نہ میٲنۍ آگن، میانیو بُزرگو، میانیو جوانو، دوٚپُن، انسان کوتاہ تہِ بُلندی کھٔسۍتن واللہ، تیٚلہِ تہِ ہیٚکہِ نہٕ مٲلِس ماجہِ ہُنٛد حق ادا کٔرِتھ کینٛہہ، ییٚلہِ نہٕ تمام خدمتو سۭتۍ حق ادا گژھِ۔ میانیو بُزرگو، میانیو جوانو، تیٚلہِ کوٗتاہ محتاط چھُ روزُن مٲلِس ماجہِ ہٕنٛدِ خدمت خٲطرٕ أکِس انسانس۔ میون آگہٕ فرماوان صلی اللہ علیہ وسلم، یارا اکھ آو در خدمت رسول خدا۔ یِتھے پٲٹھۍ ہیوٗ روٗزِو بیدار تھوڑا، امہِ سۭتۍ ییٖوٕ تۄہہِ تہِ ہوش یِمن باقین تمام تانن۔ یِم یہِ یارو عرض کوٚرُن، میانہِ محبوب، مےٚ حظ اوس عرض تُہنٛدِس خدمتس منٛز، وَن سا۔ کینٛہہ روایت چھِ 11 لٹہِ ونان، کینٛہہ روایت چھِ ستہِ پھِرِ ونان، کینٛہہ ونان، مےٚ سا کرنو موج آگاہ، نوتوان موج ترٛیٚیہِ پھِرِ خانہ کعبُک طواف، یا رسول اللہ۔ ادٕ وۄنۍ کیٛاہ چھُ یارٕ ژےٚ ونُن؟ دوٚپُن، آگاہ یُتُے آس وننہِ، مےٚ ووتھا ماجہِ ہُنٛد حق نکھٕ کِنہٕ؟ تُہۍ چھِو ونان مول موج حج کرناوان؟ ییٚلہِ سُہ کرِ تہِ، تٔمِس آسن بُنیٲدی پنٕنۍ پونٛسہٕ۔ اگر سُہ کرِ تہِ، سُہ کٕنہِ وٕنہِ کینٛہہ، ادٕ کرِ حج۔ لڑکس چھُنہٕ یہِ شوق، لڑکس چھُنہٕ یہِ شوق۔ یہِ کیٛاہ کرنایہِ مٲلِس ماجہِ حج؟ واللہ، یہِ یار چھُ ونان، آغا، ترٛیٚیہِ پھِرِ حض چھم، ستہِ پھِرِ حض چھم، کاہہِ لٹہِ حض چھم یہِ موج خانہ کعبُک طواف کرنٲومٕژ میانہِ نبی۔ صرف نہٕ یُتُے یوت کہِ سۭتۍ اوسس، واللہ، یِمن پھیکٮ۪ن پٮ۪ٹھ تُلِتھ حض چھُم خانہ کعبُک طواف کرناونٲومٕژ۔ اکھ میانیو، مےٚ ووتھا ماجہِ ہُنٛد حق نکھٕ؟ اورٕ ووٚتھ اکھ واپس میانیو جوانو، دوٚپُن، او میانہِ جوانا، ژٕ چھُکھا ماجہِ ہٕنٛدِ حقٕچ کتھ کرنہِ آمُت؟ واللہ، گژھ، نبی چھُے ونان صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ژٕ أمِس تھنہٕ پیوکھ نا، ییٚمہِ ساتہٕ ژٕ یتھ دُنیاہس آوُکھ نا، ییٚمہِ ساتہٕ ژٕ أمِس ماجہِ زاکھ نا، ییٖتۍ مُصیبت أمۍ ماجہِ چانہِ زٮ۪نہٕ وِزِ چھِنا تُلمٕتۍ، یا ییٖژٕ کرٛٮ۪کہٕ چھَنا دِژمَژ، واللہ ابھی ان میں ایک مصیبت بھی ادا نہ ہوا۔ یو وُنہِ نا چھُے نہٕ ژےٚ أمِس ماجہِ ہُنٛد اکھ حق تہِ نکھٕ ووٚتھمُت۔ بہٕ وَنہٕ، ییٚمہِ موج حج کرنٲو۔ ییٚتہِ چھِوا؟ ییٚمہِ خانہ کعبس بیٚیہِ سۄ موج، یۄس زانو یہِ نازو نِش ٲس معذوٗر۔ میانیو جوانو، اگر أمِس پننہِ زنٛگہٕ آسہِ ہن، یہِ کرِ ہا طواف؟ کرِ ہا نا؟ مگر یہِ چھِ معذوٗر ٲسمٕژ، یہِ چھِ نوتوان ییٖژ ٲسمٕژ۔ اوے نوتوٲنی منٛز تُہۍ یِہوٚے میانیو بُزرگو، میانیو جوانو، کائناتٕکۍ تاجدار فرماوان، دوٚپنس، اتھ نوتوٲنی منٛز تہِ حج تہٕ طواف کرناونس نا چھُے نہٕ وُنہِ ژےٚ رٲضۍ کینٛہہ، کیازِ ژےٚ نا چھُے وُنہِ کانٛہہ حق ادا أمۍ سُنٛد گوٚمُت۔ واللہ، ییٚتہِ یُتھ نوجوان آسہِ، مٲلِس ماجہِ حج کرناونایہِ، یِمن وسہِ نہٕ حق نکھٕ، یُس وۄنۍ ترٛیٚیہِ ریٚتۍ خانٛدرٕ بعد الگ روزِ۔ یہِ کُنُے چھوا؟ یہِ نہٕ ناراض گٔژھِو، مگر کتھ میٲنۍ بوٗزِو، یہِ آسہِ دردِ دِلٕچ کتھ۔ واللہ، یُس وۄنۍ ترٛیٚیہِ ریٚتۍ الگ گژھِ، یُس مٲلِس لاینہِ وتھِ، یُس مٲلِس پنُن پان امہِ حالہٕ آسہِ دپان، ژےٚ کیٛاہ چھُے از تام توٚگمُت تہٕ ژےٚ کیٛاہ چھُتھ از تام کوٚرمُت، یہ سب کیا کرایا میرا ہے۔ یُس نہٕ از وۄنۍ مٲلِس ماجہِ بوٚڑ گٔژھِتھ آسہِ مُجرٲیی دِوان، اہنٛدِ خٲطرٕ کُس عذاب آسہِ، یہِ کر ہیٚکہِ مٲلِس ماجہِ ہٕنٛدۍ شیٖر نکھٕ وٲلِتھ؟ اوے موٗجوٗب چھِ مےٚ گُزٲرِش پننٮ۪ن یِمن لۄکٹٮ۪ن لۄکٹہِ جِگرن، واللہ، مٲلِس ماجہِ ہُنٛد تحفہٕ چھُ انمول تحفہٕ دُنیاہس اندر۔ ایسا کوئی اور تحفہ ایک انسان یا اولاد کو اللہ نے نہ عطا کیا ہے۔ یہِ ؤنِو تِمن، یِمن مول موج موٗدمُت چھُ آسان۔ یہِ ؤنِو تِمن، یِمن مٲلِس تہٕ ماجہِ ہُنٛد سایہِ ووٚتھمُت چھُ آسان۔ یہِ ؤنِو تِمن، یِمن نہٕ دُنیاہس منٛز مٲلِس ماجہِ ہُنٛد امہِ حالہٕ سایہِ میسر چھُ گژھان۔ یہِ کٔرِو کائنات کِس تاجدارِ کائنات حضرت رسول اکرم صلی اللہ علیہ وسلمس نِش۔ واللہ، دپان صدیق اکبر، مےٚ چھُنہٕ نبی یوٗت زانٛہہ تہِ وُچھمُت ودان، یوٗتاہ ماجہِ ہٕنٛدِس تذکرس پٮ۪ٹھ ودان اوس، یوٗتاہ ماجہِ ہٕنٛدِس یا مٲلۍ سٕنٛدِس تذکرس منٛز ودان اوس نبی۔ پتہٕ ٲسِس أسۍ پرٛژھان، ژٕ کیٛازِ چھُکھ مٲلۍ ماجہِ ہُنٛد تذکرٕ کٔرِتھ ودان؟ دوٚپُن، یارو، تُہُنٛد نبی چھُ سُہ نبی، ییٚمۍ نہٕ مول بچشمو وُچھمُتُے چھُ واللہ، مگر تُہُنٛد نبی چھُ سُہ یتیٖم نبی، ییٚمۍ موج صرف 6 ؤرین ہٕنٛزِ عمرِ منٛز چھِ وُچھمٕژ۔ اللہ، کائناتُک نبی فرماوان، یارا اکھ آو ژٔلِتھ لۄکٹہِ جوٲنی منٛزٕے، میانیو بُزرگو جوانو، یِہوٚے آو در خدمت محمد رسول اللہ۔ اتھ ژلنس کیٛاہ وجہ اوس؟ أمۍ اوس اکہِ دۄہ کائناتُک نبی وُچھمُت پننیو چشمو۔ یہِ گوٚو گرِ امہِ حالہٕ الگ۔ دوٚپُن، موجی، اگر تۄہہِ مُسلمان چھُنہٕ بنُن، بہٕ چھُس بننہٕ خٲطرٕ تیار۔ مےٚ چھُ تٔمِس وۄنۍ زُو تہِ عطا کوٚرمُت۔ اوٚتام اوسُس بہٕ کھوژان وننس، بہٕ چھُس گژھنہٕ خٲطرٕ تیار۔ یِہوٚے جوان لڑکہٕ، لۄکُٹ بچہٕ آو ژٔلِتھ حضوٗرن ہُنٛد دربار۔ اتہِ ییٚلہِ نبی علیہ السلامس سۭتۍ سمکھیو، حضوٗرو پرناونو کلمہٕ، مُسلمان بنیو۔ مگر اتی ووٚننس، آقا، مےٚ چھَنہٕ وۄنۍ مٲلِس ماجہِ ہٕنٛز ضروٗرت، کیونکہ وہ کافر ہے، بہٕ چھُس ییٚتی روزنہٕ خٲطرٕ تیار۔ وٕچھِو وۄنۍ گوٚو کیٛاہ، مٲلِس تہِ پھیوٗر، دۄنوٕنی۔ یہِ چھُ اوبویسلی ضروٗری اِنسانس فطرتن منٛز۔ مٲلِس تہِ چھُ پھیران، ماجہِ تہِ چھُ پھیران۔ مےٚ ووٚنمس، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، أمۍ سٕنٛز خانٛدارنہِ ووٚن أمِس، انہِ ہن نیٚچوٗ واپس تہٕ ٹھیٖک، اگر نہٕ آے، نہ اس کی ماں کھائے گی کچھ، نہ پیے گی کچھ۔ پھاکہٕ مارٕ بہٕ پان، مگر زانُن یہِ چھُ ژھارنہِ گژھان۔ ییٚتہِ چھِوا ہر کُنہِ جایہِ ژھاران، اَتہِ چھُنہٕ یِوان کینٛہہ۔ فرماوان دۄہا ووت، أمِس آیہِ پننہِ اَمہِ وادی ہِنٛدۍ نفرا، یِمو وُچھ یِہوٚے بچہٕ پتہٕ پتہٕ پکان رسوٗلِ خۄدایس۔ آہا، یِمن تہِ گٔے دِلس خوشی۔ دوٚپُکھ، گُزریومُت چھُنہٕ کینٛہہ، موٗدمُت چھُنہٕ کینٛہہ، مۄکلیومُت چھُنہٕ کینٛہہ، زِندَے چھُ۔ یِم گٔے یِہِنٛدِس مٲلِس خبر دِنہِ۔ دوٚپنَس، اگر اَنُن چھُے، سُہ چھُے مُسلمانن ہٕنٛدِس نبی صٲبُن غلام بٔنِتھ پنٕنۍ زندگی گُزاران۔ أمۍ سٕنٛدۍ مٲلۍ کوٚر سکھر۔ ییٚتہِ چھِوا؟ آہا، أمۍ سٕنٛدۍ مٲلۍ کوٚر سکھر۔ سکھرس منٛز ووٚنہس، دوٚپہس، تتہِ حض چھُے کائناتُک نبی علیہ الصلوۃ والسلام، تٔمِس گژھ، تٔمۍ سٕے نِش حض چھُے چون نیٚچوٗ۔ یہِ ووٚتھ تہٕ درٛاو، ووت دربارس اندر۔ وۄنۍ وٕچھِو گوٚو کیٛاہ، تہِ بوزناو بہٕ پتہٕ واللہ۔ یام اوت ووت میانیو بزرگو، میانیو جوانو، اوت وٲتِتھ کیٛاہ حالت گٔے؟ فرماوان، بہٕ چھُس معلوم کران، معلوم کران کران ووتُس بہٕ أمِس نزدیٖک۔ اَتی آیہِ مےٚ شیٚش وننہٕ، موجا چھے بٮ۪مار گٔمٕژ، توتہِ ٲسۍ وۄنۍ خبرٕے، سورُے گوٚو پوٚزُے۔ دوٚپُن، یام یِمو ماجہِ ہُنٛد لفظ ووٚن نا، محبت آو واپس، شفقت آیہِ واپس۔ صُبحن گوٚوس بہٕ سُلی سُلی در خدمت رسول اللہ۔ یام یِمو مےٚ ماجہِ ہُنٛد ووٚن، تام گوٚوس بہٕ حضوٗرن ہُنٛد دربار۔ اَتی کوٚرُم کائنات کِس نبی صٲبس سۭتۍ ملاقات تہِ۔ بیٚیہِ ووٚنمس، آقا، مےٚ چھا کینٛژن دۄہن گرٕ گژھنس اجازت؟ بہٕ حض کرٕ ہا پننہِ ماجہِ تیٖماردٲری ؤنۍہُسا یا خبر ہیٚنۍ ؤنۍہُسا، بہٕ حض یِمہٕ حض خبر میانہِ آقا۔ دوٚپُن، یہِ یار لۄکُٹ بچہِ، یا مےٚ ماجہِ ہُنٛد لفظ یوت ووٚن نا، تام گٔے بٔڑۍ بٔڑۍ اوش قطرٕ رسوٗلِ خۄداے سٕنٛزن نازنیٖن چشمن جٲری۔ واللہ، أتھۍ اوشہِ سۭتی چھِ ہِکۍ لگان رسوٗلِ خۄدایس۔ مےٚ ووٚنمس، آقا، ژےٚ ما چھُے یہِ غم کہِ بہٕ ژلہٕ، بہٕ یِمہٕ نہٕ واپس؟ ژےٚ ما میانہِ اَمہِ ایٖمانُک غم؟ دوٚپُن، نا میانہِ یارا، ودنہٕ دِ رسوٗلِ خۄدایس۔ تلہ مےٚ تہِ وَن آقا، مےٚ ما غلطی گٔمٕژ کینٛہہ؟ ژٕ کیازِ ودان؟ اورٕ ووٚتھ نبی واپس، دوٚپُن، گژھ یہِ ژٕ ماجہِ خبر ہٮ۪تھ۔ پتہ بوزنایی نبی، دوٚپُن، نہ حض تاجدارا، مےٚ وَن کیٛاہ دٔلیٖل، مےٚ ما گٔے کانٛہہ لغزش یِژھ؟ واللہ، اورٕ ووٚتھ واپس کائناتُک تاجدار أمِس لۄکٹِس جوانس۔ دوٚپُن، جوانا، چانہِ ماجہِ ہُنٛد لفظ یاد کٔرِتھ یا ؤنِتھ ہا گوٚو دِلہِ مُبارک رنجیٖد رسوٗلِ خۄدایس۔ مےٚ پیٚیہِ پنٕنۍ آمِنہ یاد رضی اللہ عنہا۔ اوے موٗجوٗب چھُ کائناتُک نبی یِمو چشمو اوش ہاران۔ واللہ، اورٕ ووٚتھ یہِ جوان واپس، آقا، مےٚ نہ حض ٲس خبر بہٕ ہٮ۪مہٕ ہا نہٕ ماجہِ ہُنٛد پننہِ ناو۔ اگر تُہُنٛد دِل یوٗت مایوٗس یا رنجیٖدٕ گژھِ ہا، یا اگر تُہُنٛد دِلہِ مُبارک یوٗت غمگیٖن گژھِ ہا، حضوٗر وۄنۍ دوٚپنس، گژھ وۄنۍ یارا، کر پننہِ ماجہِ ہٕنٛز زیارت۔ یہِ یار ونان، نہ حض نبی، اوتام اوسُم دِل تہِ ونان، اوتام اوسُم وجوٗد تہِ ونان، وۄنۍ نہ حض چھَنہٕ مےٚ ماجہِ ہٕنٛز زیارت کرنٕچ تہِ ضروٗرتھٕے۔ آقا ووٚتھ واپس، دوٚپُن، اب تیرے نبی کا حکم ہے۔ آقا موج یاد پیٚیی کیٛاہ؟ واللہ، دوٚپُن، جوان، بہٕ چھُس سُہ یتیٖم جس نے ماں کو بھی بہت کم عمر میں چھوڑا ہے، جس نے اپنے باپ کو کبھی اپنی ان مازاغ البصر آنکھوں سے دیکھا ہی نہیں ہے۔ مگر یہِ جوان روٗد اتے واللہ۔ آقن ووٚننس، بہٕ چھُس سُہ یتیٖم یُس مٲلۍ سٕنٛزِ امہِ حالہٕ نادیٖدنٕے ییٚمِس مول گُزریومُت چھُ۔ مگر سُہ یتیٖم ییٚلہِ میٲنۍ موج کھٔژ نا مقامِ منبہ چہِ پہاڑی پٮ۪ٹھ، أسۍ ٲسۍ مٲلۍ سٕنٛزِ قبرِ ہٕنٛز زیارت کرنہِ گٔمٕتۍ۔ واللہ، اتی ییٚلہِ میٲنۍ موج زیارت کٔرِتھ بہٕ بیٚیہِ اُمہِ ایمن واپس پکان ٲسۍ نا، مقامِ منبہ چہِ پہاڑی پٮ۪ٹھ وٲتۍ، اتی ترٛوو پنُن وجوٗدِ مُبارک اتھ زٔمیٖنس پٮ۪ٹھ آمنہ رضی اللہ عنہا۔ ہیو میانہِ جوانا، یہِ ہسا چھِ کائنات کِس نبی صٲبٕنۍ ساروی کھۄتہٕ دِل اندوز یا امہِ حالہٕ غمگیٖن ناک خبر۔ آقا پتہٕ کیٛاہ؟ کیٛاہ گوٚو؟ دوٚپُن، ماجہِ ترٛوو پنُن وجوٗدِ مُبارک۔ أتھۍ سۭتی چھُ نبی نزدیٖک یِوان۔ یہِ چھُ مےٚ بوسہٕ تہِ کران، یہِ چھُ مےٚ لل متہِ لاے تہِ کران، یہِ چھُ از میانہِ حالہٕ زیادٕ پیار تہٕ محبت تہِ بٲگراوان۔ مگر أتھۍ منٛزٕے گوٚو امہِ حالہٕ اِشارٕ، اے میانہِ محبوٗب صلی اللہ علیہ وسلم، شایدٕے اگر وۄنۍ ژےٚ تہٕ مےٚ زیادٕ مُلاقات یا دیٖدار نصیٖب کرِ خۄدایہِ، یہِ ہسا ٲس ٲخٕر کتھ۔ میانہِ ماجہِ ترٛایہِ پنٕنۍ زانوے ناز نہ دوٗر واللہ، پنٕنۍ دستہِ مُبارک بیٚیہِ ؤسۍ، کمرِ مُبارک ترٛووُکھ پتھ کُن۔ وۄنۍ چھُس بہٕ آلو کران، مگر اورٕ چھُنہٕ آلوٕے گژھان۔ بہٕ چھُس ماما ونان، اورٕ چھُنہٕ واپس کینٛہہ وننہٕ یِوٲنی۔ بہٕ چھُس یورٕ کانٛہہ کلام کران، وہاں سے کچھ واپس جواب نہیں آتا تھا۔ أتھۍ منٛز ونان یار پننِس یارس، پنُن کائناتُک نبی، دوٚپُن، بہٕ کھوٚتُس وۄنۍ سیٖنے مُبارکس پٮ۪ٹھ واللہ، اورٕ یورٕ چھُس رویہِ نازس کران، ماں کا کوئی جواب نہیں آ رہا ہے۔ یِتسٕے کالس لوگ ودُن رسوٗلِ خۄداین۔ 6 ؤری چھُ عمرِ مُبارک میانیو جوانو، 6 ؤرین ہٕنٛدِس حالتس اندر چھُ چون تہٕ میون نبی أکِس وٲران جگہس مقامِ منبہ چہِ پہاڑی پٮ۪ٹھ مدیٖنہٕ چہِ ودان واللہ۔ دوٚپُن، یہِ ودُن گوٚو کنن اُمہِ ایمن رضی اللہ عنہا، یۄس یِمن گرِ کنیٖز ٲس۔ یہِ آیہِ دوان دوان واپس۔ دوٚپُن، اے نبی، ژٕ کیٛازِ ودان؟ اے محمد بن عبداللہ، ژٕ کٔمۍ ودنوونتھ؟ دوٚپُن، اُمہِ ایمن، ذرا میری ماں کو کچھ کہو، یہ جواب بھی نہیں دیتی ہے۔ ابھی مجھے گلے لگایا، ابھی مجھے چوم رہی تھی، بوسہ لے لے کے مجھے پیار کر رہی تھی۔ اُمہِ ایمن ونان، ییٚلہِ بہٕ بۄن بۄن لمییس، مےٚ تہِ آو سمجھ، آمنہ رضی اللہ عنہا نے انتقال فرمایا ہے۔ مگر آگ فرماوان، یا مےٚ واریاہ امہِ حالہٕ رویہِ مُبارکس اورٕ یورٕ کرنو، آمنہ کی آنکھیں کھل گئی۔ أچھ کھوٗلِتھ ووٚتھ، دوٚپُن، میانہِ گوٚبرا، دلیٖل گوٚو، ژٕ کیٛازِ ودان؟ دوٚپُن، موجی، وُنیُک تامٕے مےٚ ٲدۍ پٮ۪ٹھ کریاو اورٕ یورٕ، ژٕ کون ٲسٕکھ آلو کران؟ اورٕ ؤژھ آمنہ واپس، ود ما میانہِ گوٚبرا، ژٕ چھُکھ عالم گاشراونہٕ خٲطرٕ سوٗزمُت یتھ کائناتس، مگر میانہِ نبی، اکے چیٖز تہٕ وصیت ونی پنٕنۍ موج، اگر دُنیاہس منٛز کانٛہہ ایذا واتنایی، اگر دُنیاہس منٛز کانٛہہ مصیبت واتنایی، ماں کے بغیر کسی اور سے مت کہنا کبھی۔ چاہے کانٛہہ تہِ کوتاہ تہِ ظُلم کرِ تُہنٛدِ ذاتس سۭتۍ، ماجہِ بغٲر ٲسۍ نہٕ کٲنٛسہِ باوان۔ بیٚیہِ ووٚننس اکے چیٖز، ییٚلہِ بالغ گژھکھ، نکاح کرنے، تمہِ دۄہ گژھِ ضروٗر ییٚمِس ماجہِ چٲنۍ خبر واتٕنۍ۔ بس اتنا کہہ کر میری ماں نے میرے سر مبارک پہ ہاتھ رکھا۔ اے میرے یار، یہ ہاتھ آخری بار میرے سر مبارک پہ آ گیا۔ یِہوٚے اوس وقت واللہ، ییٚلہِ میانہِ ماجہِ انتقال کوٚر۔ اوے موٗجوٗب ووٚتھ میون نبی یارن منٛز میانیو جوانو، ییٚلہِ ودُن لوگُن ماجہِ ہٕنٛدِس وازس پٮ۪ٹھ واللہ۔ اتی ووٚنُکھ امہِ حالہٕ یارو، آغا ژٕ کیٛازِ ودان؟ دوٚپُن، ودنا میانیو یارو، اگر میٲنۍ موج تہِ از زندٕ آسہِ ہا، ژھاین تہٕ گرٛاین آسہِ ہس وٕچھان محمد رسول اللہ، پتہٕ پتہٕ آسہِ ہس پکان تاجدارِ کائنات۔ اوے ییٚلہِ یار اکھ آو، دوٚپُن، میانہِ نبی، دُنیاہس منٛز کٔمۍ سُنٛد چھُ مےٚ ساروی کھۄتہٕ زیادٕ حق؟ دوٚپُن، اُمُّک، چانہِ ماجہِ ہُنٛد۔ أمۍ ووٚن بیٚیہِ واپس، آغا، ثم من؟ اَمہِ پتہٕ کٔمۍ سُنٛد؟ دوٚپ، یا چانہِ ماجہِ ہُنٛد۔ أمۍ ووٚن بیٚیہِ واپس، ثم من؟ اَمہِ پتہٕ کٔمۍ سُنٛد؟ یہِ یار ووٚتھ، یا نبی ووٚتھ واپس، اُمُّک، چانہِ ماجہِ ہُنٛد۔ اَمہِ پتہٕ روٗد اَکَے، یہِ ووٚتھ ژوٗرمہِ لٹہِ، اے آغا، اَمہِ پتہٕ کٔمۍ سُنٛد چھُ مےٚ حق؟ دوٚپُن، زوجک، ابوک، چٲنِس مٲلۍ سُنٛد واللہ۔ ترٛیٚیہِ پھِرِ ماجہِ ہُنٛد حق، اَکی لٹہِ مٲلۍ سُنٛد حق۔ بیٚیِس حدیثس منٛز کوٚر آغن پانے بیان، دوٚپُن، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، مگر مول چھُ امہِ جنتُک مٔنٛزِم دروازٕ۔ ییٚمِس وۄنۍ جنتس منٛز دٲخل گژھُن آسہِ، أمِس لگہِ نہٕ نٮ۪مازے، روزے، زکاتھٕے یوت کُنہِ واللہ۔ أمِس چھُ گۄڈٕ امہِ دروازٕ یَلہٕ ترٛاونہٕ خٲطرٕ خدمتِ والد امہِ حالہٕ کرٕنۍ واللہ۔ امہِ پتہٕ اگر یہِ جنتس منٛز دٲخل گژھِ نا، تمہِ خٲطرٕ چھُ ماجہِ ہٕنٛز خدمت ضروٗری کرٕنۍ۔ ادٕ ہیٚکہِ انسان کمالس وٲتِتھ، ادٕ ہیٚکہِ انسان امہِ حالہٕ واللہ پنُن جنت یا پنٕنۍ زندگی کامیاب کٔرِتھ۔ اوے موٗجوٗب کوٚر میٲنۍ آگن بیان۔ یہِ چھُوا؟ اصل کتھ چھِ واللہ یہِ۔ کائناتٕکۍ نبیَن ووٚن، دوٚپُن، اگر مول ظٲلِم تہِ بنہِ، یعنی ظُلمٕچ انتہا کرِ۔ ییٚتہِ چھِ کینٛژھا ونان، پتہٕ یِم جوان دپان، ہے، فلٲنِس دیُتُن، فستٲنِس دیُتُن، ہُمِس نیٚچوِس دیُتُن، ییٚمِس دیُتُن، مےٚ دیُتنُے نہٕ، مےٚ کیٛاہ چھُ وۄنۍ أمِس سۭتۍ؟ یہِ کُنُے چھِوا سٲری؟ آگہٕ ونان، اگر مول خنزیٖر بنہِ، اگر موج خنزیٖر بنہِ، ظُلمُک انتہا کرِ مول موج، آگاہ تیٚلہِ کیٛاہ چھُ بچس کرُن؟ دوٚپُن، امہِ پتہٕ تہِ چھِ امہِ حالہٕ أمِس مٲلِس ماجہِ رچھنُک حُکم دِوان پروردگار، رچھنُک حُکم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلی چھم پننٮ۪ن بزرگن، جوانن گزٲرِش واللہ، مول موج بنہِ نہٕ زانٛہہ میٛانیو جوانو بزرگو۔ ہاں، دوٚیِم خاندارِنۍ تہِ ہیٚکہِ بٔنِتھ اگر قٕسمتس آسہِ، اولاد تہِ ہیٚکن باقٕے واریاہ بٔنِتھ اگر قٕسمتس آسن۔ ہاں، مکان تہِ ہیٚکہِ بدل بٔنِتھ، دولت سۭتۍ ہیٚکہِ واریاہ پراپرٹی تہِ خریٖدِتھ، مگر نہ بنہِ مول زانٛہہ، نہ بنہِ موج زانٛہہ واللہ۔ مول پنُن بنہِ نہٕ زانٛہہ، وۄپر ہیٚکہِ بٔنِتھ۔ ییٚتہِ چھِوا؟ وۄپر میٖنٕز وۄرٕ ہیٚکہِ بٔنِتھ، وۄرٕ موج ہیٚکہِ بٔنِتھ، مگر نہ بنہِ مول پنُن زانٛہہ، نہ بنہِ موج پنٕنۍ زانٛہہ۔ اوے اوس آگہٕ پننٮ۪ن یارن بار بار تلقیٖن کران حقوٗقِ والدینن خٲطرٕ واللہ۔ صحیح حدیث چھُ، میون آغا آو اکہِ دۄہ ممبرِ نازس نزدیٖک، کھوٚت محرابس پٮ۪ٹھ، مصلحس پٮ۪ٹھ، اتی ووٚنُن یارن، تکبیٖر پٔرِو۔ تکبیٖر گٔے شروٗع۔ آگن رُکو مکبر، دوٚپنس، أتی رُک۔ آغا، کیٛازِ؟ دوٚپنس، گۄڈٕ کَرِوٕ مٲلِس ماجہِ ہُنٛد واز بیان رسوٗلِ خۄدا صلی اللہ علیہ وسلم، اَمہِ پتہٕ پرو نماز۔ دپ، وٕچھ نمازِ کھۄتہٕ درجہِ وۄنۍ کتھ واللہ۔ آگن بیٚہنٲے پتھر۔ یِمو ووٚنُس، نبی، از کیٛاہ چھُ بوزُن؟ یارن ووٚتھ امہِ حالہٕ تاجدار۔ دوٚپُن، یارو، اگر میٲنۍ آمنہ از زندٕ آسہِ ہا نا، آغا، ژٕ کیٛاہ کرہکھ؟ دوٚپُن، اگر سۄ یتھ روضۂ اطہرس میٲنِس یا امہِ حالہٕ حجرے پاکس پردٕ تھوٚد تُلِتھ ونہِ ہا، بیٹا محمد، مےٚ آسہِ ہا نماز تہِ لٲجمٕژ، مےٚ آسہِ ہا الحمد شریف زنہِ سوٗر تہِ لوگمُت، اگر امہِ پتہٕ تہِ موج مےٚ آلو کرِ ہا نا، بہٕ بوزو جواب بڑِ، یہ نبی نماز کاٹ کر اپنی ماں کو کہتا، ماں میری، آپ کا محمد حاضر ہے۔ اے میٲنۍ موجی، ون واللہ کیٛاہ دلیٖل، چون نبی چھُ حٲضِر۔ حتیٰ کہ اَسہِ چھُ ییٚتہِ غلط خبر، تۄہہِ تہِ ما آسہِ یہِ بوٗزمُت، دپان اگر موج کرِ نمازِ منٛز آلو، آلو گژھِ نہٕ کرُن، اگر ہش کرِ، خبر تۄہہِ چھُوا بوٗزمُت؟ ہش اگر کرِ تیٚلہِ گژھِ ژٹٕنۍ۔ گۄڈٕ چھا ہش کِنہٕ گۄڈٕ چھِ موج؟ بڑِ ؤنِو۔ کٲشُر تہِ گژھِ کمٕے پہن بوزُن، ہاں؟ گۄڈٕ چھا موج کِنہٕ گۄڈٕ چھا ہش؟ یِم ماجہِ ہٕنٛدۍ حق، تِم چھِنہٕ ہشہِ ہٕنٛدۍ حقوٗق کینٛہہ۔ یِم ماجہِ ہٕنٛدۍ حق، تِم چھِنہٕ ہشہِ ہٕنٛدۍ حق کینٛہہ۔ اوے اگر موج آلو کرِ، دب دِتھ گژھِ پانس نماز ژٹٕنۍ۔ ماجہِ گژھِ ونُن، ون حض کیٛاہ دلیٖل؟ چون نیٚچو چھُ حٲضِر۔ ارے نمازیں تو قبول ہی تب ہے جب ماں باپ اس کا راضی ہو۔ میٲنۍ آگن کوٚر حدیث بیان واللہ۔ دوٚپُن، اگر اعمالن منٛز اکھ انسان غرق آسہِ، أمِس آسہِ اعمالن ہُنٛد دٔریاو پیٚٹھۍ گوٚمُت، اگر ماں باپ ناراض ہو، اس کو جنت میں کبھی اللہ داخل ہونے نہیں دے گا۔ خبر کۭتیاہ اعمال ٲسِن أمِس۔ یہِ نہٕ تۄہہِ تہِ آسِوٕ مٔنٛزۍ مٔنٛزۍ نٮ۪مازن ہُنٛد تھۄکھ کھسان۔ ارے ماں باپ کی عظمت میرے اللہ اور میرے نبی سے سن لو واللہ۔ آز فرماوان، دپان ییٚمِس ٲخٕر وقتس تامتھ تہِ اکہِ لٹہِ ماجہِ ہٕنٛدِس دِلس دُکھ واتہِ۔ ییٚتہِ چھِوا؟ قیامت کی صبح تک یہ اولاد کبھی کامیاب نہیں ہو سکتا۔ حدیث چھُ یہِ۔ حدیث چھُ یہِ، کائناتُک تاجدار علیہ الصلوۃ والسلام فرماوان، مگر کینٛژو محدثو چھُ اوٚنمُت، اَمِچ سند نسا چھَنہٕ زیادٕ صحیح کینٛہہ، مگر بہٕ چھُس دَپان، اگر یہِ بیان کرہون، شاید کٲنٛسہِ اِنسانَس یی کانٛہہ نتہٕ کانٛہہ رٕژر اَتھ منٛز۔ واللہ، حضرت علقمہ رضی اللہ عنہ، مےٚ دوٚپ، گۄڈَے حدیث ہے یہ کتابوں میں، اگر تُہۍ مےٚ نابغارس ؤنِو، کم علمس تہٕ طالب علمس، قریباً کرٕ بہٕ 10، 20 کتاب پیش، جس میں یہ حدیث ہے۔ مگر کینٛہہ محدث چھِ لیکھان، امِچ سند چھنہٕ زیادٕ صحیح کینٛہہ۔ اوے موٗجوٗب کائناتُک تاجدار صلی اللہ علیہ وسلمن ہٕنٛدِس دربارُک اکھ صحابی، یہِ کُنُے چھوا؟ گٔے وۄنۍ خبر کوٚت مےٚ باسان۔ صحابی اکھ۔ دپان، أمِس متعلق چھُ رِوایتن منٛز آمُت، ناو اوس أمِس علقمہ۔ یہِ حض اوس نماز پران رسوٗلِ خۄدایس پٔتۍ کِنۍ۔ ییٚتہِ چھُوا؟ یُس نبیَس پٔتۍ کِنۍ نماز پرِ، یہِ کوٗتاہ عظمت وول آسہِ۔ ییٚتہِ چھِوا کِنہٕ نہ؟ یہِ ما وۄتھن وۄنۍ وارِ وارِ اَکہِ اَکہِ تہٕ بوزناونیو پتہٕ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ مگر بڑِ پہن ؤنِو محبتن، یُس نبی علیہ السلامس پٔتۍ کِنۍ نماز پرن وول آسہِ، أمِس کۭژاہ عظمت آسہِ؟ بذاتِ خۄد ونہٕ بہٕ، یُس صحابی رسول آسہِ۔ میٲنۍ آگن فرموو مشکاتُک حدیث، فرموون، اگر اکھ انسان صحابی تہٕ اکھ انسان نِمہون غیر صحابی، یعنی اسہِ منٛز یا بدل کُنہِ منٛز اگر کانٛہہ نفر نِمہون، آگاہ أمِس کیٛاہ گژھِ؟ دوٚپُن، اگر صحابین اکھ مۄٹھ کٕنٕک تہٕ أکۍ غٲر صحابین کوہِ احدس برابر سۄن خرٕچ کوٚر، تیٚلہِ تہِ واتہِ نہٕ اکھ احدس پہاڑس سُم سۄن خرٕچ کرن وول أکِس صحابی سٕنٛزِ کٕنکہٕ مۄٹھِ برابر۔ یہِ چھِ عظمت یِمن۔ تُہۍ چھِوا ییٚتہِ سٲری؟ یہِ چھِ یِمن عظمت۔ یہِ چھُ صحابی۔ یہِ چھُ مسجدِ نبیُک مقتدی تہِ۔ دپان، ییٚلہِ أمِس ٲخٕر وقت ووت، أمۍ سٕنٛز خاندارِنۍ چھِ أمِس دپان، "پَر لا الہ۔" اوے ووٚنمو، یِنہٕ تُہۍ تہِ گٔژھِو یِمن نٮ۪مازن منٛزٕے اوٗرۍ تہٕ پتہٕ آسِوٕ نہٕ گرِ گریلوٗ حالات صحیح کینٛہہ، اکھ نٮ۪ماز کھسی نہٕ ہیوٚر۔ یہِ معٲفی دیٖزیوم، یِنہٕ زیادٕ ژٕ سخاوت کرکھ، مول موج آسی نہٕ رٲضۍ گرِ، اکھ سخاوت کھسی نہٕ ہیوٚر۔ پچھِ ہیوٚر، تور کھسنٕچ چھنہٕ تیٚلہِ باتھٕے۔ آگہٕ میون فرماوان، رضا الوالد رضا اللہ، ییٚمِس مول رٲضۍ آسہِ، بڑِ ؤنِو، تٔمِس چھُ خۄدا رٲضۍ۔ اگر نبی ونہِ ہا، رضا اللہ رضا الوالد، خۄداے سٕنٛز رضا چھِ مٲلۍ سٕنٛز رضا، بہٕ ونہٕ ہا تیٚلہِ ییٚلہِ انسان عبادتٕے کرِ، مول گژھِ خۄش پانے۔ نہ، آگہٕ فرماوان، رضا الوالد رضا اللہ، ییٚمِس مول رٲضۍ۔ ہتا بڑِ ؤنِو۔ وۄنۍ زن کرِ یہِ اعمال واریاہ، پتہٕ آسہِ مول ناراض، ییٚمِس مول ناراض۔ وٕچھ، یہِ ہن ما چھُ ونان؟ یہِ ونہِ نہٕ سُے یُس نہٕ مٲلِس سۭتۍ خدمتٕے رٕژ آسہِ کران۔ یہِ اتٮ۪ن گژھِ ژھۄپہٕ تٔمۍ سٕے، ییٚمۍ ماجہِ روب کٔرمٕتۍ آسن۔ ییٚمِس مول موج رٲضۍ۔ بڑِ ؤنِو۔ حدیث ہے یہ ترمذی کی، کھولو۔ ییٚمِس مول موج رٲضۍ، ییٚمِس مول موج ناراض۔ اوے ونان أمۍ سٕنٛز خاندارِنۍ، دوٚپُن، مرنہٕ وِزِ ووٚن مےٚ أمِس، پَر حض لا الہ، مگر اتہِ چھُنہٕ کھسٲنی۔ زبان تہِ چھُ یہِ پھِران، بوزان تہِ چھُ یورٕچ آواز، مگر زبانہِ پٮ۪ٹھ چھُنہٕ کلمے کھسان۔ آہا، آگاہ، پتہٕ کیٛاہ گوٚو؟ دوٚپُن، یام یہِ دربارس منٛز وٲژ، خاندارِنۍ ہسا ننہٕ وورُے، تِکیٛازِ أمِس چھَنہٕ پتہ خاندار چھُم در عذاب۔ اگر وۄنۍ کانٛہہ عذاب منٛز مۄکلایہِ، سُہ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ آے دربارس منٛز وٲژ، دوٚپُن، میانہِ آقا، ہتہٕ حض وَن حض کیٛاہ دٔلیٖل؟ دوٚپُن، خاندار چھُم در بستر، ٲدۍ پٮ۪ٹھ گوٚو مےٚ تٔمِس پران، اوترٕ پٮ۪ٹھ راتہٕ پٮ۪ٹھ گوٚو مےٚ تٔمِس پران، وَنُن لا الہ الا اللہ، مگر تتہِ نہ حض چھُنہٕ۔ وۄنۍ کیٛاہ گوٚو تہِ بوٗزِو۔ رِوایتن منٛز درٕج، دپان، یِمو سوٗز بلال حبشی، یِمو سوٗز حضرت علی کرم اللہ تعالیٰ وجہہ الکریم۔ یام یِم اوت یِہُنٛد گرٕ وٲتۍ، اتہِ وُچھُکھ علقمہ در بستر، أمِس ووٚنُکھ، علقمہ، پر لا الہ الا اللہ۔ أمِس ونان اکہِ کنہٕ حضرت علی، بیٚیہِ کنہٕ حضرت امہِ حالہٕ بلال، مگر أمِس چھُنہٕ کلمے پھوران۔ مےٚ نوجوانو یارا اکھ آو یِمو منٛز واپس۔ آگس ووٚنُن، نبی، مےٚ حض بنیامس واریاہ پھِرِ، مگر تتہِ نہ حض چھُنہٕ کلمے پھوران۔ حضوٗرن آو سمجھ۔ یہِ نہٕ تۄہہِ تہِ آسِوٕ یہِ کٔمی گٔمٕژ واللہ۔ حضوٗرن آو سمجھ، دوٚپنس، اے علی، واپس گژھ، ژٕ وٕچھ تِمن ما گرِ بیٚیہِ کانٛہہ روزان۔ یام علی گرٕ ووت، اتہِ ووٚنُن أمِس أہنٛزِ خاندارنہِ، دوٚپُس، تُہۍ چھِوا گرِ بیٚیہِ کانٛہہ؟ دوٚپُن، اہن حض، أمِس حض چھِ ہۄتھ الگ کمرس منٛز موج روزان، ہۄتھ الگ کمرس منٛز موج بُزرگ واللہ۔ یام علی أمِس نِش گوٚو نا، أمۍ ووٚن ماجہِ، دوٚپنس، اے بُزرگ موجی، آلو چھی کران محمد رسول اللہ۔ بڑِ پہن۔ یِمن چھِ آز آرامٕے ؤسِم صٲبا سارنٕے ہیٚرِ پٮ۪ٹھ بۄن تامَتھ۔ دوٚپنَس، آلو چھِ کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وَن حض، اکھ گوٚو یورٕ کرِ کانٛہہ نبیَس آلو، بیٛاکھ گوٚو یہِ کوٗتاہ عظمت واجِنۍ، أمِس چھُ اورَے آز نبی ژھاران۔ اَوَے موٗجوٗب دَپان، کھۄرنن اورٕے لاریس بہٕ، نالانو بغٲرٕے لاریس۔ أمِس ما چھِ پَے اَتہِ کیٛاہ چھِ دٔلیٖل؟ دوٚپُن، بہٕ گٔیَس دربارَس منٛز، مےٚ دوٚپمَس، آغا، مےٚ کیٛاہ حُکُم چھُ؟ بہٕ کیٛازِ آیَس بُلاونہٕ؟ اورٕ ووٚتھ نبی واپس، دوٚپُن، موجی، یہِ بہٕ وَنَے پوٚز وَنکھا؟ یہِ بہٕ وَنَے؟ یہِ ؤژھ موج، دوٚپُن، نبی، تُہٕنٛدِس دربارَس منٛز تہِ چھا اَپُز وَننَس لایق کانٛہہ؟ وَن حض، کیٛاہ چھُ وَنُن میٛانہِ نبی؟ بہٕ حض چھَس وَننہٕ خٲطرٕ تیار۔ دوٚپُن، موجی، بس اَکَے کَتھ چھِ مےٚ کَرٕنۍ، مےٚ وَن، علقمہس کِتھۍ سلوٗک چھِ تۄہہِ سۭتۍ؟ علقمہ چھا تۄہہِ واتان رٕتۍ پٲٹھۍ کِنہٕ نہ؟ علقمہس چھا رٕتۍ سلوٗک تۄہہِ سۭتۍ کِنہٕ نہ؟ اورٕ ووٚتھ وۄنۍ واپس آگہٕ، یُتھُے ووٚننس، موج ؤژھ، ییٚتہِ چھِوا؟ کیٛاہ کانٛہہ موج ونیا پننِس نیٚچوۍ سُنٛد بُرٕ؟ بڑِ ؤنِو، سُہ ردٕے ٲسِن، سُہ کھرفے ٲسِن، سُہ لوٚنٛگ چور تہٕ بدل کانٛہہ ذاتٕے ٲسِن۔ حتیٰ کہ اگر فٲطِر نیٚچوٗ تہِ ماجہِ آسہِ، وۄنۍ رچھان چھسا کِنہٕ نہ؟ نہ، بڑِ پاے ؤنِو۔ ہر کانٛہہ چھُ گامس منٛز أمِس کران اورٕ یورٕ، مگر موج چھس تیٚلہِ تہِ شامس پانس سۭتۍ رٹان۔ اگر فٲطِر کھۄتہٕ فٲطِر اولاد آسہِ، پتہٕ چھنہٕ رٕتٮ۪ن ہٕنٛز کتھے واللہ۔ کائناتُک نبی علیہ الصلوۃ والسلام فرماوان، أمۍ ووٚن، دوٚپُن، کیٛاہ حض آغا، موج تہِ ونیا کٲنٛسہِ بچہٕ سُنٛد بُرٕ؟ أمِس حض چھِ مےٚ سۭتۍ اصل سلوٗک یا رسول اللہ۔ یِم جوان تھاوٮ۪ن 2 مِنٹن نظر، آگہٕ ووٚتھ اورٕ واپس۔ دوٚپنس، موجی، روز تیٚلہِ تیار۔ دوٚپنس، آغا، کمہِ خٲطرٕ؟ صحابن کوٚر تاجدارِ کائناتن حُکُم، دوٚپنکھ، زیُن کٔرِو جمع، علقمہ زالہون زِندَے نارس۔ چھُ کیٛاہ؟ صحابی نماز حضوٗرن پٔتۍ کِنۍ پران، زالہون زِندَے نارس۔ آغا، کیٛازِ؟ دوٚپُن، علقمہس ہیٚکہِ نہٕ موت نیٖرِتھ ایٖمانس پٮ۪ٹھ کینٛہہ۔ أمۍ سٕنٛز موج تہِ چھَنہٕ أمۍ سُنٛد وَنان کِہیٖنۍ، یہِ ہسا زالہون زِندَے نارس۔ یا ماجہِ بوٗز، نیٚچوٗ دَزیا میانٮ۪ن چشمن برونٛہہ کنہِ نارس۔ دوٚپُن، آغا، گژھیا یہِ کٲنٛسہِ ماجہِ برداش؟ دوٚپنس، تیٚلہِ ونیا مےٚ پوٚز وَن۔ دوٚپُن، بہٕ حض وَنَے سورُے یا رسول اللہ، مگر پتہٕ بچا؟ دوٚپُن، تَمہِ پتہٕ چھُ زانان رۄبِ کائنات۔ موجی وَن۔ أتنٕے کرٕ بہٕ گُزٲرِش تِمن یِمو خانٛدر کوٚرمُت آسہِ، پتہٕ چھُکھ ماجہِ سۭتۍ کتھ ژھٕنان ترٲیِتھ، پتہٕ چھُ یَن موج الگ کڑان۔ 2-3 مہینے کی دلہن لا کر ایک آدمی یا ایک انسان یا ایک لڑکا جسے 30 سال تک اپنے ماں باپ نے پالا پوس کر اس کو بڑا کیا، پھر یہی 3 مہینے کی دلہن کو دیکھ کر اپنے ماں باپ کو چھوڑنے کے لیے تیار ہو جاتا ہے۔ حق بوز حض، تاجدارِ کائنات فرماوان واپس صلی اللہ علیہ وسلم۔ دوٚپنس، موجی کیٛاہ کوٚرُن؟ دوٚپُن، ہر کانٛہہ معاملات چھُس مےٚ سۭتۍ ٹھیٖک، ہر کانٛہہ، مگر اَکہِ لٹہِ چھُ یہِ دِل دُکھیومُت یا رسول اللہ، بس اَکہِ پھِرِ چھُ یہِ دِل۔ ہتہٕ حض کیٛاہ کوٚرُن؟ دوٚپنس، یہِ حض اوس اورٕ یِوان، گۄڈٕ اوس موجی موجی ونان، آز چھُ یِوان، وۄنۍ چھُ خاندارِنۍ خاندارِنۍ کران۔ یہِ حض اوس کینٛہہ انان، گۄڈٕ اوس ماجہِ واتان۔ اوترٕ حض وُچھ مےٚ یِہوٚے بچہٕ، أمۍ حض اوس کیٛاہ تام اوٚنمُت، اس نے اپنی بیوی کو پہلے دیا۔ مےٚ حض، غلطی نہ حض چھس، تہِ چھس ونان سۭتۍ سۭتۍ، مگر پانس حض گوٚو مےٚ دِلس کیٛاہ تام۔ مےٚ دوٚپ، أمِس نیٚچوِس کیٛازِ گٔے یہِ موج مٔشِتھ؟ یہِ کیٛازِ چھُنہٕ وۄنۍ میون چارٕ کران؟ بس ییٖژ رژھ حض چھس یا رسول اللہ۔ آگس کھوٚت امہِ حالہٕ رویہِ مبارک سرخ گٔژھِتھ یہِ حالت۔ دوٚپنس، موجی، یہِ چھا لۄکُٹ گۄناہ یُس أمۍ علقمہ رضی اللہ عنہن چھُ کوٚرمُت؟ گژھ، أمِس نیری نہٕ وۄنۍ لا الہ الا اللہس پٮ۪ٹھ موت زانٛہہ۔ یہ مرے گا تو زندہ جلانا ہے، نتہٕ چھُ یہِ امہِ حال عذاب سۭتۍ۔ اورٕ ؤژھ موج، بہٕ بوزو جواب بڑِ، أمۍ سٕنٛزٕے دٔرٕچھو۔ دوٚپُن، نبی، اگر بہٕ اتھ گۄنہس معاف کرس، نہ نہ، بڑِ، مےٚ دوٚپ، أمۍ سٕنٛزٕے دٔرٕچھو واللہ۔ اے نبی، اگر بہٕ اتھ گۄنہس معاف کرس، اوے ووٚن مےٚ، یہِ نہ پھۄکھ آسی کھسان نمازو تہٕ روزو سۭتۍ، یوٚتام نہٕ مول موج گرِ رٲضۍ آسی، اللہ گواہ۔ دوٚپنس، آغا، اگر بہٕ بخشس، کینٛہہ گژھا؟ بہٕ بوزٕ جواب بڑِ پہن۔ آگن ووٚن، دوٚپُن، تٔتھۍ انتظارس چھُ چون نبی۔ اگر ژٕ بخشس، یٔتھۍ چھُ انتظارس آگا۔ اورٕ ؤژھ موج، دوٚپنس، روز گواہ میانہِ آگا، تٔمۍ سٕنٛدۍ سٲری خطا کٔڑۍ مےٚ ییٚمہِ دِلہٕ منٛز دوٗر۔ مےٚ نہٕ حض وۄنۍ کانٛہہ غم، مےٚ نہٕ حض کانٛہہ پریشٲنی۔ بہٕ ہسا تٔمِس کلمس پٮ۪ٹھ موت نیرِ ہا۔ امہِ کھۄتہٕ کیٛاہ چھُ ماجہِ انعام ضروٗرت؟ ماجہِ ہُنٛد یہِ ونُن، آگا گواہ روز۔ بہٕ بوزو بڑِ پہن۔ دپان دستک گوٚو دروازس۔ آگن ووٚن، من هو علی الباب؟ کُس سا دروازس پٮ۪ٹھ؟ اورٕ گوٚو، انا علی المرتضیٰ یا رسول اللہ۔ بہٕ حض علی۔ ہتہٕ حض کیٛاہ دلیل؟ دوٚپُن، خوشخبری بوٗزِو، علقمہ اس دنیا سے کلمہ پڑھ پڑھ کر رخصت ہو گیا۔ اوے دوٚپُس، یا نبی چارٕ کر حض دستگیری کٔرِو گۄڈٕ اللہ۔ نسا بڑِ بڑِ ؤنِو وسلم۔ کڑ حض اتھ نٮ۪بر، دوٚپُس، غم زدہ دِیو صدا، ژےٚ نیری مُدا پان بو۔ خدا اللہ رسول اللہ وسلم۔ أمی چھُ قرآنِ پاکن تہِ بیان کوٚرمُت، وہناً علیٰ وہنٍ۔ پٔرۍزیون یہِ آیت سٲرٕے قرآنِ پاک منٛز، اللہ گواہ۔ أمی چھُ رۄب تہِ بیان فرماوان، دوٚپُن، أمِس ماجہِ ہٕنٛدۍ کۭتۍ تکالیٖف تھایہِ انسان یاد، کبھی آپ اس کے ان تکالیفوں کو واپس کوئی بھی جزا نہیں دے سکتے ہو۔ یہِ ہیٚککھ نہٕ ژٕ ادایگی کٔرِتھ کینٛہہ۔ تیٚلہِ کیٛاہ حض کر آگاہ؟ اوے ووٚنُن، ییٚلہِ ژٕ وۄنۍ کتھ آسکھ یِمن برونٛہہ کنہِ کران، ییٚتہِ چھِوا؟ ییٚلہِ وۄنۍ یِمن مٲلِس ماجہِ برونٛہہ کنہِ، تیٚلہِ کیٛاہ حض کر؟ دوٚپُن، وقل لہما قولاً کریما۔ اگر یِمن سۭتۍ کتھ کٔرٕکھ، تیٚلہِ ٲسۍ کران نرم کلام، تیٚلہِ ٲسۍ کران تیُتھ کلام، ییٚمہِ کلام سۭتۍ نہ مٲلِس دِل دُکھِ، نہ ماجہِ دِل دُکھِ۔ اوے موٗجوٗب کرٕ بہٕ بیٚیہِ گُزٲرِش، امہِ پتہٕ کیٛاہ حض کر؟ دوٚپُن، رب ارحمہما کما ربیانی۔ ییٚلہِ وۄنۍ منٛگان آسکھ، مے خۄدایس تام ٲسۍ تھاوان، ربا، میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ یِمو مےٚ بچپنس منٛز رحم چھُ۔ مےٚ ووٚن تنہٕ تہِ، وٕنکٮ۪ن تہِ، بہٕ روزٕ ونان یہِ کتھ، ہیٚکہِ نہٕ اکھ اولاد پننِس مٲلِس ماجہِ واپس رحم کٔرِتھ کینٛہہ۔ بس یُتُے ہیٚکہِ یہِ کٔرِتھ، یہِ ہیٚکہِ رۄبس کُن دعا کٔرِتھ، رۄبا، تِمن کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو مےٚ پٮ۪ٹھ رحم چھُ کوٚرمُت۔ اتٮ۪ن بوٗزِو حدیث، ییٚتٮ۪ن مےٚ علقمہ سٕنٛز کتھ ترٲو، میٲنۍ آگن فرمو، یہِ کُنُے چھُوا؟ نہ، بڑِ پہن ؤنِو۔ من فضل زوجتہ علی امہ لعنت اللہ تعالی و ملائکتہ والناس اجمعین۔ دوٚپُن، تٔمِس ییٚمہِ پننہِ خاندارنہِ ہٕنٛدِ کھۄتہٕ پنُن امہِ حالہٕ موج مٔشرٲو یا ماجہِ ہٕنٛدِ کھۄتہٕ خاندارنہِ ووت، رۄب فرماوان، تٔمِس ٲسِن رۄبہٕ سٕنٛز تہِ لعنت، تٔمِس ٲسِن دُنہِکٮ۪ن ملکن ہٕنٛز تہِ لعنت، تٔمِس ٲسِن رویہِ زٔمیٖن کٮ۪ن خلقن ہٕنٛز تہِ لعنت۔ ییٚمہِ موج مٔشرٲوِتھ خاندارِنۍ خاندارِنۍ کوٚر، یعنی اَسہِ چھُ اول پریفرنس کٔمِس دِنۍ؟ بڑِ ؤنِو۔ اَمہِ پتہٕ چھِ دوٚیِم کٔمِس؟ مٲلِس۔ تَمہِ پتہٕ چھِ پننہِ خاندارنہِ ہٕنٛز، اَمہِ پتہٕ چھِ پننٮ۪ن اولادن ہٕنٛز۔ حدیث سۭتۍ ترِ تۄہہِ سمجھ سٲرٕے۔ دۄن بٲژن ٲس مدیٖنہ پاکس منٛز پانہٕ ؤنۍ گژھان تلخ کلٲمی۔ اتھ کلٲمی پٮ۪ٹھ ٲسۍ یہِ حق، لڑکہٕ مۄہنیو اوسُس دپان، "ژےٚ چھُے میون حق"، أمۍ سٕنٛز خاندارِنۍ ٲس دپان، "ژےٚ چھُے میون حق"۔ یِمنٕے حقن پٮ۪ٹھ ٲس یہِ لڑٲے گژھان۔ دپان، اکہِ دۄہ ووٚن أمۍ خاندارنہِ أمِس پننِس مردس، دوٚپنس، "چھُنا صلاح، أسۍ گژھو رسوٗلِ خۄداے سٕنٛدِس دربارس اندر، أسۍ مۄکلاوو یہِ مسلے۔ تٔمِس پرٛژھو، ییٚمِس چھا میون زیادٕ حق، بیٚیہِ پرٛژھس بہٕ، مےٚ چھا أمۍ سُنٛد زیادٕ حق؟" درٛاے۔ خاندارن مون، اتے ترِ یِمن سمجھ، یِمو خاندر کوٚرمُت آسہِ، یِمن کرنے تِم تھاون یاد۔ دوٚپُن، یام ٲسۍ اوٚت وٲتۍ، اتہِ ووٚتھ کائناتُک نبی علیہ الصلوۃ والسلام۔ کیٛاہ حض دٔلیٖل؟ دوٚپُن، آگاہ، اسہِ حض اوس مسلہٕ۔ خاندارِنۍ چھِ آسان تھوڑا بہت یِہوٚے تروٚشی، أمِس چھُ قرآنن تہِ، أمۍ حدیثن تہِ ووٚنمُت، "Womens are created from a rib." یہِ چھِ آمٕژ ہجہِ لڑکانہِ بناونہٕ۔ "If you are straighten them, they will be broken." اگر ژٕ یژھن یہِ سیوٚد کرٕنۍ، یہ ٹوٹ جائے گی۔ حدیث کے الفاظ ہیں یہ۔ أمِس کٔرتن خبر کوتاہ تہِ انسان، یہِ چھَنہٕ یہِ سیوٚد لڑکہٕ، ہیٚج لڑکٲنۍ سیوٚد گژھن واجِنۍ کینٛہہ۔ فرماوان، یہِ ووٚتھ واپس، دوٚپنَس، "گۄڈٕ پرٛژھس بٕے۔" جلد باز، یہِ ووٚتھ مرد، دوٚپنَس، "گژھ پرٛژھُس۔ ییٚلہِ چٲنِس حقس منٛز دی، بہٕ کرٕ از بعد تِتھے پٲٹھۍ خدمت۔ اگر میٲنِس حقس منٛز دیُتُن، تیٚلہِ چھے ژےٚ کرٕنۍ۔" دوٚپنَس، "بہٕ چھَس۔" آ، وٕچھ وۄنۍ خاندارِنۍ چلاک۔ أمِس کیٛاہ اوس دَپُن؟ مےٚ چھا حض ییٚمۍ سُنٛد زیادٕ حق کِنہٕ أمِس چھُ؟ یِہوٚے چھُنہ سوال۔ وٕچھ سوال کِتھ پٲٹھۍ کوٚرُن۔ دوٚپُن، "آگاہ، دُنیاہَس منٛز کٔمۍ سُنٛد چھُ مےٚ ساروی کھۄتہٕ زیادٕ حق؟" یعنی أمِس گوٚو یہِ سمجھ، اگر نہٕ خاندار سُنٛد وۄنۍ، توتہِ وۄنۍ مٲلۍ سُنٛد، توتہِ وۄنۍ ماجہِ ہُنٛد، توتہِ وۄنۍ شُرٮ۪ن وُرٮ۪ن، توتہِ وۄنۍ پننُے تہٕ بہٕ تہِ زینہٕ۔ ییٚتہِ چھِوا؟ کائناتُک نبی ووٚتھ، دوٚپنَس، "زوجک"، چٲنِس خاندار سُنٛد۔ سٹیشن وٹیشن گٔے نا سٲری؟ اتہِ ما روٗد کانٛہہ کتھ وۄنۍ کرنہٕ کِس بارس منٛزٕے؟ یہِ ہسا ہٹے پتھ پہمتھ۔ دوٚپُن، شوٹھ ٲس گری ٹھیٖک، توتہِ ٲسۍ کران دۄہے دۄہے اورٕ یورٕ۔ بہٕ اوسُس دپان، میونُے چھُ، أمِس تہِ ٲس نہٕ پتہٕے۔ وۄنۍ مۄکلیو میون حالٕے سورُے۔ أمۍ سٕنٛدۍ خاندارن دوٚپ، دوٚپُن، کیٛاہ پتہ؟ گرِ زن دوٚپ أمۍ، تٔمۍ دوٚپ، چونُے یوت، میون ووٚنُن، مےٚ چھُ چون، مگر ژےٚ تہِ چھُے نا میون۔ اس لیے ژھُن بہٕ تہِ مۄکلٲوتھٕے۔ دوٚپنَس، آگاہ، مےٚ کٔمۍ سُنٛد؟ مےٚ دوٚپُکھ گۄڈَے، یِمن خاندر کٔرِتھ آسہِ یا کرنَے، 2 مِنٹَن سوٗنٛچزیو، اللہ گواہ۔ کیٛازِ بہٕ چھُس افسوٗس سان یہِ کَتھ وَنان، کِتھ پٲٹھۍ چھُ اَکھ لٔڑکہٕ گژھان مٲلِس ماجہِ الگ ترٛاونہٕ خٲطرٕ تیار؟ کِتھ پٲٹھۍ؟ مےٚ چھُنہٕ یہِ سمجھے یِوان، کیوں آپ اپنی بیوی کی بات ماننے کے لیے تیار ہو جاتے ہو؟ یو تٔمِس چھُنہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابری، دَپُس الگ دِمَے بہٕ، مگر بہٕ کِتھ پٲٹھۍ ترٛاوٕ مول موج؟ ژٕ چھَکھ مےٚ ہفتہٕ بعدے وَنان، بہٕ وٕچھَن مول، بہٕ وٕچھَن موج۔ اس دن تیری یہ محبت کہاں سے اجاگر ہوتی ہے؟ مےٚ چھَکھ ژٕ دَپان مٲلِس ماجہِ نیرٕ نِش الگ۔ مجھے کہتی ہے مجھے الگ کر، مگر خود اپنا آپ ہر دن میکے جا کر اپنے ماں باپ کی خدمت میں لگا دیتی ہے۔ اوے چھُس بہٕ دپان، افسوس سان چھِ مےٚ یہِ کتھ پٮ۪وان ونٕنۍ، کیازِ چھُ یہِ لڑکہٕ الگ نیران؟ بہٕ ونو اصل کتھ اکھ، مشورٕ چھُ یہِ، سجیشن تِمن خٲطرٕ یِمن یِژھ زنان آسہِ۔ تِکیازِ یہِ حالت چھِ یِوان وِزِ وِزِ، یِمن یِژھ زنان آسہِ۔ زٕ چیٖز کٔرۍ زِ ژٕ، یا ؤنۍ زٮ۪س، ژٕ بیٚہہ پننہِ گرِ، بہٕ پالتھ پانے۔ اکھ، اگر نہٕ ژےٚ یِمن دۄن سۭتۍ چھے برابری۔ دوٚیِم، تیٚلہِ چھُ مےٚ ییٚتہِ حصہٕ، پرواے چھُنہٕ کینٛہہ، بہٕ دِمہٕ ژےٚ کمرٕ ہن تہِ، یہِ ژےٚ کھٮ۪نس لگی، یہِ ژےٚ چٮ۪نس لگی، یہِ ژےٚ میون ضروٗرت لگی، تہِ چھُس بہٕ دِنہٕ خٲطرٕ، کیازِ مےٚ چھُ نکاح کوٚرمُت، مےٚ چون حق، بہٕ ہٮ۪کہٕ نہٕ اتھ حقس سۭتۍ تہِ غدٲری کٔرِتھ کینٛہہ۔ مگر چانہِ امہِ کتھِ سۭتۍ ہٮ۪کن نہٕ بہٕ، یِمو بہٕ 30 ؤرین پوہلُس، یوٗت بوٚڑ کوٚرُس، پاپا ماما ہیٚچھنووُس ونُن، میں ان کو الگ نہیں کر سکتا ہوں۔ امہِ خٲطرٕ اگر ژٕ دپکھ مےٚ چھُ الگ گژھُن، طلاق چھُے ژےٚ ضروٗرت، بہٕ سوزٕ 50 پیپرن پٮ۪ٹھ، پرواے چھُنہٕ کینٛہہ، دفع میرے گھر سے، مگر مول موج ترٛاون نہٕ بہٕ قطعاً کینٛہہ۔ ہاں، اگر ژٕ چھکھ الگ یژھان دیُن، بہٕ دِمہٕ، پرواے چھُنہٕ کینٛہہ، مگر میرا کھانا ماں باپ کے ساتھ ہوگا، اٹھنا بیٹھنا ماں باپ کے ساتھ ہوگا۔ کۄس لڑکی گژھِ یُتھ الگ نیرنس تیار؟ بڑِ ؤنِو۔ دراصل چھنہٕ تِمن خطا، خطا چھُ اسی، خطا چھُ مردس۔ اگر یہِ صحیح آسہِ، پتہٕ چھُ ونان مٔنٛزۍ مٔنٛزۍ مرد، دپان، ہے، أمِس چھنہٕ میانہِ ماجہِ سۭتۍ برابری، ژےٚ چھے اَتھ؟ اہن، تیٚلہِ چھے نہٕ ژےٚ تہِ کِہیٖنۍ۔ اگر ژےٚ چھے، اس کو الگ رکھ۔ اگر نہٕ ژےٚ چھے کِہیٖنۍ، تیٚلہِ چھُے ژےٚ قٕسمتس کیٛاہ تام وَڑ، ژےٚ آسی دزُن نارِ جہنمس، آپ کو جلنا پڑے گا۔ تِکیازِ مول موج اگر خنزیر شکل اختیار کرِ، پننہِ اتھ ظلمہٕ کِس انتہاس کھسہِ، تیٚلہِ تہِ چھُ میٲنۍ نبیَن ووٚنمُت، یہِ رچھُن سا، ہے، مول تہِ رچھُن، موج تہِ رچھُن۔ بہٕ اوسُس عرض کران، امہِ پتہٕ حض ووٚتھ أمۍ سُنٛد خاندار، دوٚپنس، آگا، مےٚ تہِ وَن، تِکیازِ ووٚننَے پتہٕ گرِ، ہے، تہٕ مےٚ چھُ چون تہٕ ژےٚ چھُے میون، مےٚ تہِ وَن۔ آگہٕ ووٚتھ، دوٚپنس، مرد، ژےٚ چھُے ساروی کھۄتہٕ زیادٕ حق اُمُک، چانہِ ماجہِ ہُنٛد۔ خاندارنہِ ووٚنُن چٲنِس، گٔے وۄنۍ ژھۄپہٕ بیٚیہِ چٲنِس، مگر خاندارس ووٚنُن چانہِ۔ اتٮ۪ن تہِ یی نہ ژےٚ جوانا سمجھ۔ حضوٗرو دِژ بیٚیہِ پرٛیارٹی، اور سُپیٖریارٹی خاندارنہِ ہٕنٛدِ کھۄتہٕ ماجہِ، اللہ گواہ۔ اکھ کتھ۔ دوٚیِم، میون نبی علیہ الصلوۃ والسلام فرماوان پانے، دوٚپُن، ژےٚ چھی خاندارِنۍ گرٕ أنمٕژ، ژےٚ چھُتھ وۄنۍ نکاح کوٚرمُت، آپ کے حق اس پر بھی ہیں، مگر ژےٚ چھُے مول موج تہِ پالُن جوانا۔ اس لیے یُس الگ نیرِ، سُہ گژھِ نہٕ پتہٕ یہِ ونُن کینٛہہ، سُہ گژھِ نہٕ پتہٕ یہِ ونُن کینٛہہ، مول چھُ وۄنۍ الگ، موج چھِ وۄنۍ الگ، مےٚ چھُنہٕ یِمن سۭتۍ وۄنۍ کِہیٖنۍ۔ نہ، اللہ کی عزت کی قسم، میں نے پہلے بھی کہا، تٔمِس چھُنہٕ خۄدا تہٕ نبی رٲضۍ، ییٚمِس مول موج ناراض۔ اب مجھے کہنے دیجیے، شاید آسہِ تۄہہِ سمجھ آمُت۔ وۄنۍ چھا مول موج ضروٗری؟